سکھایا ہے، اخبار سے سر۔ باسان، یہِ ہا چھُ ہونہار طٲلب، یہِ ہا چھُ واریاہ محنتی طٲلب۔ پتہٕ چھُ سُہ دپان، ژٕ یی زِ منٛزٕ منٛزٕ، بہٕ آسے ژےٚ یِم کلاس یِم ژےٚ اتھٕ تلہٕ گٔے، یِمن آسے بہٕ جبران کران۔ خداوندِ کریم تہِ یژھان، یِمن میانٮ۪ن بندن اگر امام حسین امہِ کلاسہٕ منٛز کانٛہہ اتھٕ تلہٕ گژھِ، تٔمۍ تھٲوِ پتہٕ شہادت دۄہ اہلِ بیتن۔ دپان، یِم آسن تِمن شہادت کٮ۪ن دۄہن پٮ۪ٹھ کران شرکت تہٕ یِمن دۄہن ہُنٛد جبران آسان کران۔ اگر کُنہِ جایہِ آسہِ مٔشِتھ گوٚمُت کانٛہہ درس، تِمن شہادت کٮ۪ن دۄہن پٮ۪ٹھ آسان نَیہِ اَکہِ لَٹہِ سُہ یاد پیٖرِتھ پانَس دِوان۔ مقصد کیٛاہ چھُ یِمن مجالسن؟ یعنی اگر اِنسان غفلتس منٛز آسہِ گرفتار گوٚمُت، امام حسینِس یتھ مکتبس منٛز یِنہٕ سۭتۍ چھُ أمِس نَیہِ اَکہِ لَٹہِ سُہ غفلت دوٗر گژھان، نَیہِ اَکہِ لَٹہِ چھُ یہِ خۄداے سٕنٛدِس رحمتس تہٕ برکتس نزدیٖک واتان۔ حالا وۄنۍ گوٚو آز 52ہِم درس چھُ اَسہِ، 52ہِم درس۔ اگر بہٕ وَنہٕ، تۄہہِ کٔرٕو 52 شبن منٛز شرکت کِہیٖنۍ، کم سے کم 30 آسیو کٔرمٕژ، اورٕ کِہیٖنۍ۔ یعنی کُنُے چھُنہٕ گوٚمُت، ییٚمۍ نہٕ 30 دۄہن آسہِ کم سے کم امام حسین یتھ مجلسہِ منٛز آسہِ شرکت۔ 15مِس تام چھُنہٕ شک، اولِ محرم 15مِس تام چھُنہٕ شک۔ 15مہِ پتہٕ تہِ آسو یتھ رٮ۪تس منٛز اَکہِ دۄہہِ، دۄیہِ دۄہہِ، ترٛیٚیہِ دۄہہِ، کانٛہہ نتہٕ کانٛہہ دۄہ آسیو۔ حالا بہٕ مانہٕ 52 دۄہن کٔرٕو تۄہہِ برابر شرکت، مگر 30 دۄہن چھُنہٕ شک۔ کم سے کم یِمو 52 دۄہن منٛز آسیو کم سے کم 30 کلاسن شرکت، کم سے کم 30 صفت حسینی گژھِ اَتھ منٛز آسُن پٲدٕ۔ کم سے کم حسینی 30 صفت۔ ییٚلہِ حسینی 30 صفت یِن، شیطٲنی 30 صفت چھِ اِنسانس نِش دوٗر۔ اگر حسینی صفت ژٔج، شیطٲنی صفت چھِ تَتھ جایہِ پٮ۪وان۔ وۄنۍ کَرِ پرٛٮ۪تھ اکھ اکھ پَیہِ منٛز پنٛنِس پانَس حساب۔ وٕچھِ، اگر مےٚ 24 دۄہَن، 25 دۄہَن رٮ۪تَس کٔر امام حسین درسگاہَس منٛز شرکت، ییٚمہِ ساتہٕ بہٕ ژاس، تَمہِ ساتہٕ کیُتھ اوسُس، آز 52 دۄہہِ کیُتھ درٛاس۔ مےٚ ہُریووا کینٛہہ؟ ییٚلہِ مےٚ چھُنہٕ۔ ییٚلہِ بہٕ چھُس جنتی، یُتھُے ژاس، یُتھُے یہِ پانَس۔ پرٛٮ۪تھ کُنہِ مکتبس چھُ شرٲیِط آسان۔ الحمدللہ، آز چھَنہٕ پٮ۪وان زیادٕ وضاحت کرٕنۍ۔ تُہۍ وٕچھِو، اکثر چھِ وٕنکیٚنَس انگلش میڈیم گام پتہٕ گام، شہرن ہٕنٛز چھَنہٕ کَتھٕے۔ مگر پرٛٮ۪تھ کُنہِ انگلش میڈیمس چھُ پنُن پنُن لوگو، کٲشِر پٲٹھۍ نِشٲنی، ناو تہِ الگ، سرٹِفکیٹ تہِ آسان پٮ۪ٹھٕ کَنہِ، عجیٖب نہ شکل شمٲیِل، یہِ دوٗرِ ننان یہِ کَمہِ مدرسٕچ۔ پرٛٮ۪تھ کُنہِ مدرسس چھِ پنٕنۍ شرٲیِط آسان، پرٛٮ۪تھ کُنہِ مدرسس چھِ پنٕنۍ وردی آسان۔ یِتھے پٲٹھۍ چھِ امام حسین علیہ السلام سٕنٛدِس درسگاہس تہِ پنٕنۍ شرٲیِط۔ یِم ترٛےٚ شرط گژھن نہٕ آسٕنۍ۔ اگر یِم ترٛےٚ مُشکِل اَسہِ منٛز ٲسۍ، اگر تُہۍ امام حسین نِس درسگاہس منٛز یِیِو تہٕ مگر حٲصِل گژھیو نہٕ، تَتھ چھِ شرط۔ امام صادق علیہ السلامن فرموو، اصول الاسلام ثلاثہ، اسلامس چھِ ترٛےٚ اصوٗل، توحید، نبوت تہٕ معاد۔ خداے زانُن، پیغمبرن پٮ۪ٹھ ایمان انُن، بیٚیہِ قیامت کِس دۄہس پٮ۪ٹھ پگاہ چھُ حساب دیُن۔ یہِ کینٛژھا بہٕ کران چھُس، اتھ چھُ مےٚ پگاہ در محضرِ پروردگار استاد گژھُن۔ مےٚ چھُ أکِس أکِس لفظس تتٮ۪تھ جواب پیش۔ ژٕ دپان، تٔمِس کتٮ۪تھ آسن ییٖتۍ لفظ پتہ، یِم بہٕ سیٚدِس ممبرس پٮ۪ٹھ چھُ ونان، یِم بہٕ دُکانس پٮ۪ٹھ چھُس ونان، یِم بہٕ گرس منٛز چھُس ونان۔ خدا صٲب ونان، ما یلفظ من قول الا لدیہ رقیب عتید۔ سیٚدِس نا، یُس تہِ ژٕ تلفظ لفظ چھُ کران، زٕ ملک چھِ مےٚ تھٲومٕتۍ، یِم چھِ درج کران، یِم چھِ کیسٹ بناوان۔ الحمدللہ، یہِ کیٛاہ چھُنا تُہۍ وٕچھان، میٖڈیا چھُ لٔگِتھ۔ یِم چھِ بناوان، بہٕ چھُس حرف اکھ اکھ کرٛیکھ کرٛیکھ دِوان، یِم تہِ چھِ یِم کرٛیکہٕ زبر 10 وٲرۍ تہِ مٕژراوان۔ مُمکِن چھُ اتھ گژھِ تیُتھ وایرس زٲیِل، یہِ مِٹہِ سورُے، مگر یِمن جنتٮ۪ن چھُنہٕ وایرس وایرس کران۔ مُمکِن چھُ ہُتھ گژھِ شاٹ، اتھ دزِ بٔلۍ، مگر یِمن جنتٮ۪ن چھِنہٕ بٔلۍ دزان۔ یِم چھِ ہمیشہِ، نہ چھِ یِمن نِندٕر کھسان، یِمن چھُ خداوندِ کریٖمن پنُن رحمت تہٕ مغفرت سۭتۍ مالا مال کٔرمٕژ۔ تُہۍ ٲسۍزیو سورُے لیکھان، پگاہ چھُ أمِس حضرت اِنسانَس أکِس أکِس لفظس مےٚ برونٛہہ کَنہِ اَتھ جواب۔ یہِ اوسا میانہِ رضا باپتھ یہِ کلام کران کِنہٕ شیطان سٕنٛدِ باپتھ اوس کران؟ کیازِ مےٚ چھُ اکھ نظم پٲدٕ کوٚرمُت یِہنٛدِ باپتھ۔ مےٚ چھِ 124,000 پیغمبر سوٗزمٕتۍ۔ مےٚ چھِ آسمٲنی کِتاب یِہنٛدِ باپتھ سوزمٕژ۔ پتہٕ دوٚپُکھ، یہِ ہسا، انا ہدیناہ السبیل اما شاکرا و اما کفورا۔ وتھ ہٲوٕے مےٚ، خداے ہٲوٕے وتھ۔ دوٚپنَس، شُکرانٕچ وتھ تہِ چھے یا کُفرانٕچ۔ ژےٚ چھُکھ فٲیدٕ مۄختار۔ ہاں، ژےٚ چھُے اختیار، ژٕ کُفرانٕچ وتھ کرکھا اختیار کِنہٕ شُکرانٕچ وتھ کرکھ اختیار؟ اگر پیغمبر سٕنٛز وتھ کرکھ اختیار، ژٕ واتکھ میٲنِس رحمتس تہٕ مغفرتس۔ اگر شیطٲنی صفت، شیطٲنی وتھ کٔرٕتھ اختیار، تمیُک انجام چھُے جہنم، تمیُک انجام چھُے میٲنِس عذابس منٛز، میٲنِس غضبس منٛز گژھکھ گرفتار، ییٚتٮ۪ن نہٕ کٕہٕنۍ تہِ ہیٚکی بچِتھ۔ وۄنۍ چھُ حضرت اِنسانو ووٚنمُت، زُو پانس تامَتھ تۄہہِ، تُہۍ کۄس وتھ کٔرِو اختیار؟ شیطٲنی وتھ کٔرِوا کِنہٕ حسینی وتھ کٔرِو؟ پیغمبر خداے سٕنٛز وتھ کٔرِوا اختیار کِنہٕ بنی امیہ ہٕنٛز وتھ کٔرِو؟ یہِ چھُ پرٛٮ۪تھ أکِس پانس تام۔ اللہ زیادس بحثس منٛز گژھٕ نہ وَسہٕ بہٕ زیادٕ سرٛنٛگس منٛز۔ ییٚتہِ چھِ کَتھٕ جورا کرو، یِم زَن تۄہہِ تہِ فِکرِ ترن تہٕ مےٚ تہِ پانس سمجھ یی بہٕ کیٛاہ چھُس وَنان۔ امام جعفر صادقن فرموو، ترٛےٚ چیٖز چھِ اسلام۔ اگر کانٛہہ وَنہِ بہٕ چھُس مُسلمان، اکھ خۄدایس پٮ۪ٹھ بھروسہٕ کرُن، خۄدا زانُن، دوٚیِم پیغمبرن پٮ۪ٹھ ایمان اَنُن، بیٚیہِ قیامت۔ فرمووُن، اتھ مقابل چھُ اصول الکفر ثلاثہ، کفرس تہِ چھِ ترٛے اصوٗل۔ یِتھ پٲٹھۍ اسلامس چھِ ترٛےٚ اصوٗل، اتھ مقابل چھِ کفرٕکۍ ترٛےٚ اصوٗل۔ دوٚپُن، کفرٕکۍ اصوٗل کم حض یا رسول اللہ؟ دوٚپُن، التکبر، تکبر کرُن چھُ خۄدایس مقابل۔ والحسد، اکھ أکۍ سُنٛد بغض تہٕ کینہٕ تھاوُن، یہِ چھُ کفرُک اکھ اصوٗل۔ والحرص، لالچ کرٕنۍ۔ امام حسین علیہ السلامن ووٚن، میون مکتب چھُ یَلہٕ، اَتہِ چھے نہٕ ژےٚ وٲنٛسہِ ہٕنٛز قید۔ ژٕ سفید چھُکھا، ژٕ کرٛہُن چھُکھا، ژٕ لۄکُٹ چھُکھا، ژٕ بوٚڑ چھُکھا، ژٕ ماجہِ دۄد چھُکھا چٮ۪وان کِنہٕ ماجہِ دۄد چھُے ترٛوومُت، ژٕ شیٖتہٕ وُہُر چھُکھا قبرِ پٔٹِس پٮ۪ٹھ ووتمُت کِنہٕ جوان چھُکھ؟ امام حسین دَپان، ژٕ ہٮ۪کَکھ پرٛٮ۪تھ اکھ ہیٚکہِ میٲنِس درسگاہس منٛز شرکت کٔرِتھ۔ مگر یِم ترٛےٚ چیٖز گژھنَس نہٕ آسٕنۍ کینٛہہ، نہ گژھِ تکبر ہٮ۪تھ گژھُن میانہِ مجلس منٛز ظٲہِر، نہ گژھِ حسد ہٮ۪تھ گژھُن ظٲہِر، نہ گژھِ لالچ ہٮ۪تھ گژھُن۔ اگر یِم ترٛےٚ چیٖز ٲسِس، میانہِ دربار منٛز چھُ تیُتھُے یِوان، یُتھ آمُت چھُ، تیُتھُے چھُ واپس حٲصِل چھُس نہٕ گژھان، وۄنۍ چھُ پانَس تام۔ نہ ٲسِو یِمن حسینی مجلسن تکبر ہٮ۪تھ آسان، نہ ٲسِو حسد کٲنٛسہِ ہُنٛد تھاوان، نہ ٲسِو لالچ کران، نہ بٕے یوت گژھٕ پرُن، امام دِنہٕ برابر، ژےٚ چھے نا پَیی بہٕ کُس گوس؟ اتھ چھِ وَنان لالچ۔ یِم ترٛیٚشوَے چیٖز، گۄڈٕنیُک تکبر کرن وول چھُ شیطان۔ ییٚمِس زن خۄداے ووٚن، "ابا واستکبر وکان من الکافرین"، او شیطانا، ہے ژےٚ کوٚرتھا میٲنِس فرمانس انکار؟ ژٕ لوٚگکھا مےٚ مُقابل، ژےٚ چھے نا فِکرے تران؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ حضرت آدمس سجدٕ؟ دوٚپنس، جناب، بہٕ حض کرہس، مگر بہٕ چھُس نارٕ پٮ۪ٹھ آمُت پٲدٕ کرنہٕ۔ یہِ آو میٚژِ پٮ۪ٹھ پٲدٕ کرنہٕ، نار چھُ میٚژِ پتہٕ افضل۔ نہ حض کرس نہٕ سجدٕ۔ خۄدا صٲبن ووٚنُس، "ابا واستکبر وکان من"، ژےٚ کوٚرُتھ تکبر، ژٕ بنیوکھ کٲفرو منٛز۔ لعنت ابدی چھے قیامتس پٮ۪ٹھ۔ 7,000 ؤرین کوٚر أمۍ اتھ سجدٕ۔ کٔژن ساسن؟ 7,000۔ پوٚتُس گوٚس کھسرے دُنیا ورٲے، نہ دُنیا تہٕ نہ آخرت۔ گۄڈٕنیُک حسد کرن وول چھُ حضرت آدم سُنٛد پوٚتُر، یس ناو چھُ قابیل بدبخت۔ پنُن بوے مورُن امہِ حسدٕکہِ ذٔریعہٕ تہٕ پِترس وٕچھان۔ بوے، بوے مورُن، بوے۔ صرف اوس حسد۔ لالچ کٔر جناب سٲنۍ جدن حضرت آدم تہٕ حضرت حوا۔ ہاں، خۄدا صٲبن سۭتۍ بیٚیہِ تہِ مزے کٔرِتھ۔ لگو سبیٖلس۔ مگر اکھ چیٖز کٔر مہربٲنی، حضرت سٲنۍ جدن جلدی وَنان، "ربنا ظلمنا انفسنا فاغفر لنا ذنوبنا وکفر عنا سیئاتنا وتوفنا مع الابرار۔" دوٚپُن، خۄدایا، ظُلُم حض کوٚرُم، اے معٲفی حض، غلطی حض گٔے، غلطی حض گٔے۔ فوراً گوٚو پشیمان۔ حالا پتہٕ ببرکتِ اہلِ بیتن ہٕنٛدِ برکت گوٚژھ 500 وُہٕرۍ توتہِ توبہٕ گوٚو۔ 500 وُہٕرۍ، مگر توبہٕ گوٚژھ۔ یہِ تھوٚوُن سانہِ باپتھ۔ اگر تۄہہِ تہِ کانٛہہ گۄناہ گژھیو، فوراً یِیِو خۄدایَس کُن، توبہٕ کٔرِو، خۄداوندِ کریٖم کٔرِو اہلِ بیتن ہٕنٛدِ برکتہٕ توبہٕ تہِ۔ صلوات پٔرِو۔ گوٚو، یتھ امام حسینس مکتبس چھُ شرط، اگر ژٕ یژھان چھُکھ بہٕ گژھٕ کینٛژھا حٲصِل کرُن۔ دوٚپمو حظ، أسۍ چھِ سٲری زمیٖندار، سٲری زمیٖندار۔ کھایے پتہٕ کٲنٛسہِ ترٛکھ چھُ یا سیر چھُ یا مَنُر چھُ تہٕ بس حظ زمیٖندار چھُ۔ اگر نہٕ کِہیٖنۍ، توتہِ وارِ پاو تہِ آسہِ، اگر نہٕ کِہیٖنۍ، دان کِس توتہِ آسٮ۪س وٲر۔ اگر نہٕ دان زٔمیٖن آسٮ۪س، سٔنٛدرٕ زٔمیٖن آسٮ۪س، وارِ چمرٕ، اَکوے چمرٕ، زٕ چمرٕ، آنٛگنَسٕے منٛز تہِ کَرِ وٲر۔ مگر گاہے چھِ اَتھ ہاکَس راے گژھان، مرژٕوانٛگنَن راے گژھان۔ مرژٕوانٛگَن وَسان، مگر تِم روزان تٔتی۔ کِنہٕ رٮ۪کھان چھِ پَتہٕ؟ راے پَتہٕ چھِ اَتھ رٮ۪کھان۔ اگر دانٮ۪س راے گژھِ، سُہ تہِ روزان تیُتھُے ژھوٚٹ۔ دانہِ آسان، مگر تَتھ نہٕ بیولا ویولا کھسان۔ ظٲہِرَن چھِ أسۍ یَتھ مسجدِ منٛز یِوان۔ اَسہِ چھُ باسان، مےٚ کوٚر کمال، مگر أسۍ چھِنہٕ ہٮ۪کان کمال کٔرِتھ۔ مُمکِن چھُ بہٕ آسہٕ نٮ۪مازِ پابنٛد، مُمکِن چھُ بہٕ آسہٕ روزن پابنٛد، مُمکِن چھُ بہٕ آسہٕ آمر بالمعروفس نٮ۪مازِ پابنٛد، مگر حسدن چھُم نار ووٚتھمُت۔ حسدن چھُ، یہِ حسد چھُنہٕ نٮ۪مازِ دِوان ہیوٚر کھسنَے، یہِ چھُ أتھی اَتھ رایہِ ہُنٛد کران، بس یہِ نٮ۪ماز چھِ أتھی رایَس منٛز تبدیٖل۔ یہِ چھُنہٕ ہٮ۪کان کمالٕے کٔرِتھ، نتہٕ گوٚژھ یہِ نٮ۪مازِ سۭتۍ کمال کرُن۔ کیٛازِ؟ قرآنِ مجیٖد وَنان، "إن الصلاة تنهى عن الفحشاء وال"، خدا ییٚلہِ وَنہِ، دَپان، یہِ نٮ۪ماز چھے تمام بدیو نِش ژےٚ پتھ تھاوان۔ تَلہ ووٚنمو وضوٗ روزہ چھے بدی کران، نٮ۪ماز تہِ پران، ژوٗر تہِ کران آسی، ٹھٔگِل تہِ کران آسی، اَپُز تہِ وَنان آسی، تۄہمت تہِ دِوان۔ ہاں، اکھ أکِس بیر تہِ ژَٹان أسی، اکھ أکِس سڑک تہِ ژَٹان۔ ہاں، وۄنۍ گٔیَس، وۄنۍ چھا نٮ۪ماز سٲنۍ قبوٗل؟ گوٚو، اَتھ چھِ أتھی راے گوٚمُت۔ نٮ۪ماز گُزار تہِ چھُس، مگر راے أتھی گٔمٕژ۔ یہِ چھَنہٕ ہیوٚر کھالنہٕ دِوان اَسہِ۔ کیٛازِ امام صالح، بہٕ چھُسو نہٕ یِوان، چھُ وَنان امام صالح۔ فرمووُن، آفة الدين الحسد۔ یِتھ پٲٹھۍ مٲلی چیٖزن چھِ راے لگان، یِتھے پٲٹھۍ چھِ دیٖن کٮ۪ن اصوٗلن راے لگان۔ سُہ چھُ پنٕنۍ کِنۍ پران، مگر یہِ حسد چھُ اتھ راے لگان، یہِ تکبر چھُ اتھ راے لگاوان، یہِ فخر فروشی چھِ اتھ راے دِوان، یہِ چھُ اتھ دِوان ہیوٚر کھسنہٕ۔ نٮ۪ماز پران، مگر یہِ راے سۭتۍ أتھی گٔمٕژ رٔکِتھ۔ ہر روزٕ تھاوان، أتھی راے گوٚمُت۔ زکوٰۃ دِوان، اتھ راے گوٚمُت، خُمُس دِوان، اتھ راے گوٚمُت، آمر بالمعروف کران، اتھ راے گوٚمُت، حج کران، اتھ راے گوٚمُت۔ یہِ حج اوس أمِس تام خدایس نزدیٖک واتان، مگر یہِ نہٕ أمِس نزدیٖک واتان۔ اوا، لوٗکھ دپان، حج حض کوٚرُم، نٮ۪ماز حض پٔرٕم، مگر توتہِ کران تۄہمت، توتہِ کران غیبت، توتہِ دِوان ترٛوٗلۍ، توتہِ دِوان فتنہٕ تُلِتھ، توتہِ حسد۔ وۄنۍ مہٕ حض پننِس پانس مہ دِیِو دھوکہٕ۔ کٔژ تام دۄہ چھِ زندگی؟ کٔژ تام؟ یہِ چھَنہٕ پتہ۔ سیٚدِ سُہ چھُ تۄہہِ سۭتۍ کتھ کران، مےٚ دِیا ممبر پٮ۪ٹھ وسنہٕ کِنہٕ؟ یہِ چھُنہٕ پتہ۔ مگر اگر کانٛہہ عملِ صالح آسہِ کٔرمٕژ، اگر کٲنٛسہِ تامَتھ حدیث نہٕ واتہِ، خبر اگر سُہ تتھ پٮ۪ٹھ عمل کرِ، خبر سُے ما کرِ پگاہ شفاعت۔ پنٕنۍ چھَم نہٕ عملہ، وۄنۍ مہٕ حض پننِس پانس سمجھِو، اَسہِ کیٛاہ کٔرِو غور فِکر، مےٚ کۄس ذِمہٕ دٲری؟ بہٕ چھُس حسین سٕنٛدِ مکتب۔ بہٕ گژھٕ الگوٗ بنُن تمام انسٲنیت باپتھ۔ یِتھ پٲٹھۍ تۄہہِ وٕنکیٚنس الحمدللہ جوانن، بُزرگن خدا پھٕلٲوِو۔ وٕنکیٚنس چھِ مقامِ معظم رہبری سورُے گرُک گرٕ دیُتُن قربان۔ تمام دُنیا چھُ سلام تہٕ درود سوزان أمِس شہیٖد بُزرگوار۔ صلوات۔ دشمن ترین دشمن تہِ سلام سوزان۔ نیک ترین نیک تہِ سلام تہٕ درود۔ دپان أمۍ سُنٛد کردار کتہِ حض، کتہِ حض؟ کیٛازِ؟ ییٚلہِ تٔمۍ سۄے عملِ صالح کٔر، یَتھ خدا تہِ چھُ رٲضی، رسول اللہ تہِ چھُ رٲضی تہٕ اہلِ بیت اطہار تہِ چھِ رٲضی۔ لُکن ہٕنٛدٮ۪ن دِلن منٛز۔ نتہٕ چھا تۄہہِ وُچھمُت وُنیُک تامَتھ؟ ییٚمہِ ساتہٕ مقامِ معظم رہبری ہُنٛد اعلان گوٚو شہیدتُک، روٗدا کانٛہہ گرن منٛز؟ زنان ٲس پننہِ حالہٕ رَوان، لۄکٕٹۍ بچہِ ٲسۍ پننہِ حالہٕ رَوان۔ کٲنٛسہِ اوس نہٕ فِکرے تران مےٚ کوٚت گژھُن، کِہیٖنۍ اوس نہٕ۔ پرٛٮ۪تھ اکھ اوس ژلان، مےٚ کوٚت اوس شہرس گژھُن، کتہِ پیوٚو کرُن؟ ہے، شہرس گژھُن۔ دوٚپمو حض، کھایے سُہ بارہمولہُک اوس، کھایے سُہ سوپورُک اوس، کھایے سُہ بٔتھِ پورِیُک اوس، کھایے سُہ مانگنُک اوس، کھایے سُہ بڈگامیُک اوس، پرٛٮ۪تھ اکھ طرف اوس واویلا۔ کانٛہہ اوس نہٕ کٲنٛسہِ۔ یہِ کٔمۍ دیُت؟ یہِ کتہِ تام بسان، اَسہِ کیٛاہ واتہِ؟ اَسہِ واتیا کینٛہہ؟ نہ، ایٖمٲنی رِشتہٕ چھُ، سُہ خۄدٲیی رِشتہٕ چھُ، سُہ حسینی رِشتہٕ چھُ، ییٚمۍ زن تمام گرو منٛز کٔڑۍ تہٕ ماتم ٲسۍ سیٖنہٕ ٲسۍ دَران۔ تَوَے فرموو جناب رسول خدا صلی اللہ علیہ وآلہ وسلم، "إن لقتل الحسين حرارة"، امام حسین شہادتٕچ گرمی چھےٚ فی قلوب المؤمنین، مومنن ہٕنٛدٮ۪ن دِلن منٛز۔ گۄڈٕ چھُ اَسہِ مومن بنُن، اَدٕ اَسہِ سانٮ۪ن دِلن منٛز امام حسین سۄ شہادتٕچ سۄ گرمی، لا تبرد أبدا۔ پتہٕ چھنہٕ امام حسینس أمِس مومنس، ییٚمۍ حسینس سۭتۍ لول بَرِ مومن آسہِ، تٔمۍ سٕنٛدِ دِلہٕ منٛز چھنہٕ سۄ گرمی نیران پتہٕ، سۄ چھِ ہمیشہِ زِندٕ روزان، سُہ چھُنہٕ پتہٕ مران۔ تٔمِس چھُنہٕ پتہٕ غیرت اجازت دِوان سُہ آسہِ فتنس تہٕ فسادس لول بران، بلکہِ سُہ دپان، نہ، فتنہٕ فساد گژھِ تمام گژھُن۔ سُہ پتہٕ لول بران، زنان تہٕ مردس گژھِ نہٕ نیاے آسُن، ہمساین دۄن گژھِ، أمِس تُلہٕ دٲج آسان، یِمن دۄن بٲژن ہا نیاے، أمِس تُلہٕ دٲج آسان، ہمساین دۄن ہا نیاے، أمِس تُلہٕ دٲج آسان، کیازِ چھُنہٕ زِندٕ آسان؟ دپان گوٚژھ نہٕ آسُن۔ ہے، بہٕ چھُس حسینی، ہے، أسۍ ہا چھِ امام حسینی مرتبے، اَسہِ منٛز نہ گوٚژھ نہٕ نیاے آسُن، اَسہِ منٛز نہ گوٚژھ نہٕ فتنہٕ آسُن، اَسہِ منٛز نہ گوٚژھ نہٕ بیٚنہِ تہٕ بٲیِس فتنہٕ آسُن۔ ہے، بیٚنہِ ووٚنمَے زٕ ورا، ژےٚ واتے ژور مرد، ژےٚ دِمَے بہٕ سواد ژور مرد۔ ژٕ کیٛازِ چھَکھ کھۄژان؟ کیٛازِ ییٚلہِ أمِس زِندٕ آسہِ دِل، گۄڈٕ ییٚلہِ مومِن، ییٚلہِ نہٕ مومِنٕے بنیو، یہِ چھُ امام حسین وَنان واریاہ لَٹہِ، مگر حسین چھُنہٕ دِلَس منٛز آمُت۔ ووٚنمو حض بہٕ پنٛنِس پانَس منٛز یہِ دۄہ کٔژ تام دۄہ چھِ زِندگی، نٮ۪صٕف زِندگی گُزرے، وۄنۍ چھَنہٕ پَتہ کٔژَن دۄہَن آسو زِندگی۔ مگر کم سے کم یِمَن دۄہَن منٛز ہیٚکِو پنٛنِس پانَس حسینی بنٲیِتھ، حسینی صفت، حسینی کردار، حسینی سیرت۔ اَدٕ ہٮ۪کو پگاہ أمِس آغس مولا امام حسینَس برونٛہہ کَنہِ رویہِ مُبارک کٔرِتھ، سُہ آسہِ اَسان، دَپان آسہِ، "وَل سا، وَل سا، میٛانہِ بٔڈِ بب سٕنٛدِ اُمتیا، وَل بہٕ کَرے ژےٚ آز شفاعت، کیٛازِ ژےٚ چھے میٛانٮ۪ن اصوٗلن پٮ۪ٹھ عمل۔" صلوات پٔرِو۔ یِوان اَسہِ بعضے رِوایتو موٗجوٗب امام رضا علیہ السلام سُنٛد وفات۔ اگرچہ ٲخری سفر تہِ چھُ تٲریٖخن نقل کوٚرمُت، ٲخری سفر۔ بعضے چھُ لیوٚکھمُت 17مہِ سفر۔ ییٚمۍ امام رضا 54 یا 55 ؤری کٔڑۍ یَتھ دُنیاہَس منٛز۔ 35 ؤرین کٔرٕن بابس سۭتۍ زندگی، امام موسیٰ کاظمس۔ 20 ؤرین کٔرٕن بابس پتہٕ زندگی، امامت کٔرٕن 20 ؤرین۔ یِہوٚے امام رضا آلو کران، یو بٔڈِ بب سٕنٛدیو اُمتیو، لا يكون المؤمن مؤمنا حتى يكون فيه ثلاثة خصال۔ فرمووُن مسلمانو، مومنو، مومن نہ ہیٚکِو نہٕ توٚتام بٔنِتھ یوٚتام نہٕ ترٛےٚ خصلت پانس منٛز پٲدٕ کٔرِو۔ وۄنۍ مہ وَسو تہِ کَتھا کٔرۍزیو، کیٛازِ امام پیغمبر فرموو، "إن لقتل الحسين حرارة"، امام حسین نہِ شہادتٕچ حرارت چھِ فی قلوب المؤمنین، مومنن ہٕنٛدٮ۪ن۔ بہٕ کرٕ امام رضا صاحب، مومن کُس حض گوٚو؟ فرموو، "لا يكون المؤمن مؤمنا"، مومن نہ ہیٚکِو نہٕ توٚتام بٔنِتھ، حتى يكون فيه ثلاثة خصال، یوٚتام نہٕ ترٛےٚ خصلت پانس منٛز پٲدٕ گٔے۔ أسۍ کروس عرض، یا ابن رسول اللہ، دوٚپ، یہِ سون گرٕ بار فدا، أسۍ چھِ چٲنِس جدس امام حسینس مکتبس منٛز آمٕتۍ۔ اَسہِ چھِ آز دۄن زٕہِم درس۔ اَسہِ وَن تہٕ، یہِ مومن کم صفت گژھن آسٕنۍ، اَدٕ ہیٚکہِ سُہ مومنن ہٕنٛزِ تَتھ کِتابہِ منٛز درج گٔژھِتھ۔ فرموو، سنة من ربه، اکھ صفت گژھٮ۪س خۄدٲیی آسٕنۍ، وسنة من نبي، بیٛاکھ گژھٮ۪س پیغمبرانہٕ صفت آسٕنۍ، وسنة من ولي، بیٛاکھ گژھٮ۪س امامتٕچ تہٕ ولایتٕچ صفت آسٕنۍ۔ صلوات۔ گوٚو ترٛےٚ صفت ووٚن امام رضا۔ فرمووُن، مومن ہیٚکہِ نہٕ توٚتام مومن بٔنِتھ، یوٚتام نہٕ یِم ترٛےٚ صفت پانس منٛز پٲدٕ۔ وۄنۍ مہ وَسو سٲری کٔرۍزیو پننِس پننِس نامہِ اعمالس نظر۔ اگر نہٕ وُنیُک تام یِم صفت چھُو، کوٗشِش کٔرِو، یِم صفت کٔرِو پانس منٛز پٲدٕ۔ خۄداے لیکھیو تَتھ کِتابہِ منٛز، یۄس زَن تٔمِس مومنن ہٕنٛز کِتاب چھِ الگ، مُسلمانن ہٕنٛز کِتاب چھِ الگ، کٲفرن ہٕنٛز کِتاب چھِ الگ، الگ الگ کِتاب۔ یِتھ پٲٹھۍ تۄہہِ کلاسن منٛز چھُنہ الگ الگ آسان، میٹرکس چھِ الگ حٲضری آسان، ایم اے والٮ۪ن چھِ الگ حٲضری آسان، پی ایچ ڈی والٮ۪ن چھِ الگ حٲضری آسان، اولہٕ چھِ پرٛٮ۪تھ کُنہِ، چھِ آسان پنٕنۍ پنٕنۍ حٲضری۔ یِتھَے پٲٹھۍ چھِ مومنن ہٕنٛز کِتاب الگ، مُسلمانن ہٕنٛز کِتاب الگ، کٲفرن ہٕنٛز کِتاب الگ، مُشرِکن ہٕنٛز کِتاب الگ۔ اگر یژھان چھِو أسۍ گژھو تتھ کتابہِ منٛز درٕج گژھٕنۍ، اگر نہٕ وُنیُک تام یِم صفت چھو، یِم ترٛےٚ صفت کٔرِو پانس منٛز پٲدٕ، پرٛٮ۪تھ اکھ اکھ۔ اگر آسنو تہٕ الحمدللہ رب، خدایا، ہے، مےٚ اوس نہٕ یہِ بوٗزمُت، امام رضا علیہ السلامن چھِ فرمٲومٕتۍ، خدایا، مےٚ چھِ تمہِ برونٛٹھ یِم صفت پانس منٛز پٲدٕ، سجدے شکر أنۍ زِ مےٚ، خدایا، تہِ چھا مےٚ منٛز چھے یہِ صفت؟ اگر نہٕ چھے، کوٗشِش کر، یتھے گٲنٛٹس زِندٕ چھُ، کوٗشِش کر تٔتھۍ گٲنٛٹس یہِ صفت پانس منٛز پٲدٕ۔ کیازِ وٕنکیٚنس چھُ زِندٕ، پتہٕ دپان مٔرِو، یہِ چھنہٕ پٲدٕ گژھان۔ بہٕ کرٕ ہا عرض، یا رسول اللہ صلی اللہ علیہ وآلہ، یہِ میون گرٕ بار فدا، مےٚ ؤنۍ تو یِم کم صفت گژھن آسٕنۍ؟ دوٚپُن، اما سنة من ربه، خدٲیی صفت گژھِ آسٕنۍ، فکتمان سرہ، اکھ أکۍ سٕنٛدٮ۪ن عیبن ٲسۍ زِ پردٕ کران۔ اگر کٲنٛسہِ منٛز عیب آسہِ وٕچھان، تتھ عیبس ٲسۍ زِ پردٕ۔ خدا کیٛاہ چھُ؟ ستار، عیبن پردٕ کرن وول۔ دوٚپُن، مومنس منٛز تہِ گژھِ یہِ صفت آسٕنۍ۔ اگر اکھ أکِس وٕچھان آسن عیب، یہِ گژھِ پردٕ۔ دپان، خدا شٲہِد تہٕ نٲظِر تھٲیِتھ، سُے تھٲیِوُن پانے شٲہِد۔ نظرا کٔرِو پننِس پانس، بہٕ چھُسا عیبن لُکن ہٕنٛدٮ۪ن پردٕ کران کِنہٕ بہٕ چھُس دۄیو اَتھو آسان ژٹان؟ بہٕ کیٛاہ تہِ بیٚہمہٕ، ژےٚ چھےٚ پتہ پتہ کیٛاہ کوٚر؟ ژےٚ چھےٚ پتہ پتہ کیٛاہ کوٚر؟ ژےٚ چھےٚ پتہ پتہ کیٛاہ کوٚر؟ ہاں؟ گرٕ پتہٕ گرٕ چھُس آسان ڈُنڈوٗر دِوان، بیٚیہِ چھُس پننِس سیٖنس دِوان ژٔنٛڈ بَب سۭتۍ۔ وۄنۍ اوس یہِ دۄکھ نہ لگہِ، دۄکھ گوٚو ژےٚ نِش۔ رنگہِ نہ کر ریش مبارکس امان لٲگِتھ یی سید یوسف یور، ژٕ یہِ تہٕ اتھس کر حظ بوز، سبحان اللہ و طوفان، مگر یہِ ما چھِ پتہ أنٛدرٕ کیُتھ کرٛیٚہنہِ آب چھُ۔ ہاں، یہِ گژھِ پگاہ فٲصلہٕ تیار۔ تتٮ۪تھ چھُنہٕ ٹھٔکِل چلان، ٹھٔکِل گژھِ ژےٚ مِلہِ، بہٕ کرے ژےٚ ٹھٔکِل، ژٕ کرکھ نہٕ۔ مگر یہِ چھُ سورُے پننِس پانس لوٚگمُت۔ خداوند امام رضا چھِ دپان، اگر ژےٚ مومن بنُن چھُے، ژٕ بن ستار العیوب، خدا چھُے ستر کران عیبن۔ ژٕ تہِ روز ستر، ژٕ روز خوش۔ وۄنۍ گژھِ جوانس سوال، اگر حظ مےٚ وٕچھ ژےٚ دیُتتھ ژےٚ منٛز یہِ غلطی، مےٚ چھا تیٚلہِ ژھۄپَے کَرٕنۍ؟ نہ، بہٕ چھُس اکھ مُسلمان، بہٕ چھُس اکھ اُمتی پیغمبر، یہِ چھُ وٲجِب مےٚ تصور دیُن، بہٕ چھُس آمر بالمعروف و نہی عن۔ فروض کٔژ چھِ؟ 10 چھِ حض۔ اول نماز، دوٚیِم، ترٛیٚیِم خُمُس، ژوٗرِم زکوٰۃ، پوٗنٛژِم حج، شیٚیِم، سٔتِم آمر بالمعروف، ٲٹھِم نہی عن، نَیِم تولا تہٕ دٔہِم۔ یِتھ پٲٹھۍ نماز چھے نا وٲجِب، یِتھے پٲٹھۍ چھِ آمر بالمعروف، نیک کامہِ کُن دعوت دیُن وٲجِب۔ یِتھے پٲٹھۍ چھِ بد کامہِ نِش رُکاوُن وٲجِب۔ گۄڈٕ نماز چھِ وٲجِب۔ ژٕ دَپان، نہ، بہٕ چھُسے نماز پَران، مگر بہٕ چھُس وٕچھان، بہٕ چھُس خۄدا نعمتس۔ گوٚو تیٚلہِ چھُکھ نہٕ ژٕ وٕنہِ مُسلمان ییٚتِس دٲیرَس منٛز تہٕ ایٖمانٕے چھُنہ۔ چھُنہ وٕچھُن۔ کیٛازِ اسلام چھُ کھٮ۪ژٕر، اسلام چھُ کھٮ۪ژٕر، کٲشِر پٲٹھۍ وَنُن، سمجھاوُن وَنُن۔ نُن چاے چھِنہ أسۍ سٲری چٮ۪وان، نوزٕ چھا چٮ۪وان؟ کِنہٕ لِپٹن چاے یٲژ چھُو چٮ۪وان؟ نہ، نُن چاے چھُو چٮ۪وان۔ تَتھ چھِ پٮ۪وان نُنہٕ رَژھِ ہنا تہِ ترٛاوٕنۍ، آبہٕ رَژھِ ہنا تہِ ترٛاوٕنۍ، چایہِ رَژھِ ہنا تہِ ترٛاوٕنۍ، پھُلہِ رَژھِ ہنا تہِ اگر ترٛٲوٕس۔ پَتہٕ چھُس پٮ۪وان دۄدٕ رَژھِ ہنا، ژور پانٛژھ چیٖز گٔژھِتھ چھِس بَنان پَتہٕ نُنہٕ چاے یا لِپٹن چاے یا قہوٕ، پرٛٮ۪تھ کُنہِ چھُ الگ الگ ناو۔ اسلام چھُ کھٮ۪ژٕر، اَتھ چھِ نٮ۪مازِ ہٕنٛدۍ تہِ أڑۍ وَنان، روزٕ منٛز تہِ أڑۍ وَنان، حجہِ منٛز تہِ أڑۍ وَنان، خُمُس تہِ أڑۍ وَنان، زکوٰۃ تہِ أڑۍ وَنان، امر بالمعروف تہِ، نہی عن المنکر تہِ، تولا تہِ تبت۔ وۄنۍ اگر أڑی چیٖز أنِن، أڑۍ چیٖز أنِن نہٕ بجا، گوٚو أمۍ چھُنہٕ وُنہِ اسلام فِکرِ توٚرمُت، أمِس چھُ سارنٕے منٛز ہنا ہنا استعمال۔ وۄنۍ چھُ پانَس تام۔ بہٕ گژھٕ نہٕ وۄنۍ زیادٕ بحث وۄنۍ، یہِ چھُ۔ امام رضا فرموو، مومن ہیٚکہِ نہٕ توٚتام مومن بٔنِتھ، یوٚتام نہٕ ترٛےٚ صفت پانَس منٛز پٲدٕ۔ خۄدٲیی صفت، یعنی اکھ أکۍ سٕنٛدِ عیبن پردٕ۔ اگر وۄنۍ وٕچھُن ژےٚ، مگر تیٚلہِ گژھِ سُہ گۄڈٕ پانہٕ آسُن عٲلِم۔ تیٚلہِ چھِ آمر بالمعروف وٲجِب، ییٚلہِ ژےٚ فِکرِ تٔری، ژےٚ یُس وَنان کوٚر وٲجِب کرٕنۍ۔ تیٚلہِ چھِ وٲجِب وَنان، ژےٚ دِژٕکھ، ژٕ حظ چھُکھ جامعس منٛز زندگی کران، مگر وٲجِب حظ چھُکھ ترک کران، وٲجِب، وٲجِب۔ مگر ییٚلہِ ژےٚ پانَس چھُ نا۔ وۄنۍ نعوذ باللہ حرام آسہِ بجا، ژٕ گژھکھ اَمیُک عٲلِم آسُن، ژےٚ آسی پتہ یہِ چھُ حرام، ییٚلہِ حرام بجا دِوان۔ اَدٕ چھِ مےٚ تَگان، نہ چھے ژےٚ جنتی پتہ حرام کیٛاہ گوٚو، نہ چھے وٲجِب پتہ کیٛاہ گوٚو، نہ چھے پتہ مُستحب کیٛاہ گوٚو، نہ چھے پتہ۔ ژٕ کرکھ نہٕ آمر بالمعروف، نہ ژےٚ پٮ۪ٹھ چھُنہٕ وٲجِب کینٛہہ، ژےٚ چھے نہٕ وُنہِ پَیی وٲجِب تہٕ حرامس منٛز کیٛاہ فرق چھِ، مُستحبس تہٕ مکروہس منٛز کیٛاہ چھِ۔ گوٚو اَتٮ۪تھ چھُ ذِمہٕ دار شخص۔ ولی ییٚتہِ پٮ۪ٹھ سُہ چھُ پتہٕ ظُلُم کرُن زنانہِ لایق، چھُ پَیی یہِ چھُ ظُلُم، یہِ چھُ اِنسٲنیتس خلاف۔ مٲلِس ماجہِ بُتھ پھِرِ کانٛہہ، یہِ چھُ سیٚزٕے کتھا، یہِ چھُ گۄناہ کبیٖرہ منٛز۔ یِم چھِ ییٚتہِ پوٗرٕ چیٖز، یِم زن سٲری زانان چھِ۔ بیٚنہِ میٖراث کھیوٚن، یہِ چھُنہٕ ییٚتہِ پوٗرٕ چیٖز، یہِ ہسا چھُ أمِس امام جعفر صادق وَنان، بوے چھُس نہٕ دِوان۔ یہِ چھُ سیٚز کتھ۔ یا مول چھُس لیکھان کاغذ، أکیٛاہ أمِس ہا واتَس 2 کنال، وۄنۍ دیٖزیوس رۄپیَس 8-10 ساس باقٕے۔ پَتہٕ چھِس بیٚہوان زِٹھۍ حضرات جمع، آ، وۄنۍ چھِنہ بوے، ییٚتہِ چھِنہ ژونٛگ زال، اگر ژونٛگ گژھِ نیرِ، ییٚلہِ یِم بٲیِس تٔمِس بیٚنہِ سۭتۍ حلال پٲٹھۍ حساب، اگر نہٕ یہِ حساب کرِ، اَتھ گژھِ ژونٛگٕے ژھٮ۪تَے، اَتھ کیٛاہ پریشٲنی؟ یہِ ما چھُ ژھٮ۪تہٕ گژھان، یہِ چھُ ژونٛگ ژھٮ۪تہٕ کران خۄداے صٲب۔ پَتہٕ چھُ دِوان مۄہلت، خبر یہِ ما کرِ حق حساب۔ ییٚلہِ نہٕ حق حساب چھُ کران، پَتہٕ چھُ خۄدا صٲب پانَے ژونٛگ تَتھ ژھٮ۪تہٕ۔ سُہ روٗزۍتن حق ادا کران، خۄداوند کریٖم تھایس قیامتس تام سُہ ژونٛگ تَتہِ زِندٕ۔ صلوات پٔرِو۔ دوٚیِم صفت چھے پیغمبرانہ صفت۔ وَأَمَّا سُنَّةٌ لِلنَّبِيِّ، پیغمبرانہ صفت کیٛاہ چھے؟ فَالْمُدَارَاتُ النَّاسِ، لُکن ٲسِو مدد یٲری کران۔ مدد یٲری کرُن کیٛاہ چھے؟ پیغمبرانہ وتھ۔ خداوند کریم سوٗزۍ تمام پیغمبر اسہِ بندن ہٕنٛدِ باپتھ، تِم آسن اسہِ صحیح رہنمٲیی کران، تِم آسن سانٮ۪ن مُشکلن آسان بناوان۔ حضرت انسان اگر یژھان چھُ مومن بنُن، اگر کٲنٛسہِ جامعس منٛز، ہمسایگی منٛز، گرس منٛز مُشکل ٲسی، اگر ژٕ آسکھ ہٮ۪کان حل کٔرِتھ، سُہ ٲسۍ حل گنڈان، تٔمِس ٲسۍ سُہ مُشکل حل۔ اگر نہٕ کرس، حٲکِم چھُکھ وَنان، بہٕ چھُسے مومن، اَپُز چھُکھ وَنان۔ تیٚلہِ لیکھِ خۄداوندِ کریم تَتھ کِتابہِ منٛز مومن، ییٚلہِ ژٕ یہِ پیغمبرانہ صفت پانَس منٛز پٲدٕ۔ دۄن بٲے بارنٮ۪ن چھُ نیاے، ژےٚ چھے پتہ بہٕ ہٮ۪کہٕ یہِ حل کٔرِتھ۔ ژےٚ پَزِ حل گنڈُن، ژےٚ پَزِ سُہ نیاے حل کَرُن۔ ژےٚ چھے پتہ یِمن دۄن بٲژن منٛز چھُ اختلاف، بہٕ ہٮ۪کہٕ حل کٔرِتھ۔ حل گنڈ، بہٕ چھُسے مُسلمان، بہٕ چھُسے مومن۔ اگر یژھان چھُکھ بہٕ گژھٕ مومنن ہٕنٛدِس لِسٹس منٛز حٲضِر گژھُن، خۄدا لیکھِ مومنن، ژٕ کَڑکھ حل تِمن دۄن بٲژن، کَرکھ مُشکل حل۔ اگر وٕچھان چھُکھ دۄن مٲلۍ پۄترن منٛز چھُ اختلاف، قتلس پٮ۪ٹھ ووت نیاے، مگر ژٕ ہٮ۪ککھ حل کٔرِتھ، ژٕ گنڈ حل، تُہۍ کٔرِو یِمن دۄن مٲلۍ پۄترن صلح، دۄن ماجہِ پۄترن صلح۔ یہِ چھے پیغمبرانہ صفت۔ پیغمبرس سوٗز خۄدایَن اَمے باپتھ لُکن ہٕنٛدۍ مُشکل حل۔ تَلہ وَنہٕ بہٕ اَکہِ لَٹہِ کٔرِو پنٛنِس ایٖمانَس نظرا، أسۍ چھا مُشکل حل کران کِنہٕ أسۍ چھِ مُشکل ایجاد کران؟ اگر نہٕ کٲنٛسہِ مُشکل آسہِ تہِ، أسۍ چھِ دَپان، بُڈۍ بب آو یاد، وۄنۍ وَنَے کَتھ مُصیٖبتَس۔ وۄنۍ تَمہِ پَتہٕ چھِ سیٖنَس دِوان ژٔٹ، بہٕ ہسا مومن، ووٚنمُس أکِل نام، یا چلو ییٚتہِ، تَتہِ چھَنہٕ چلان۔ پانَس مہٕ دِیِو دھوکہٕ۔ پنُن پان بنٲیِو۔ خۄدایا، بہٕ گوٚژھُس چٲنِس رسوٗل سٕنٛدٮ۪ن فرموٗداتن پٮ۪ٹھ عمل کرنٕچ کوٗشِش۔ تُہۍ کٔرِو کوٗشِش، خۄدا کٔرِو پننہِ رحمت تہٕ مغفرت سۭتۍ مالا مال۔ بیٛاکھ صلوات پٔرِو۔ وۄنۍ حظ بہٕ چھُس ژھوٚٹ ژھوٚٹ کران، یپٲرۍ چھِ دِوان یِتھ پٲٹھۍ نظرِ، یہِ چھُ سورُے کلہٕ پیٚٹھۍ گژھان۔ یِمن گنٛدگین نظر چھےٚ نا دِنۍ، تِم نیران نٮ۪بر، تِم کران نیٚبرٕ کنہِ یِمن نظر کُس چھُ اورٕ یِوان۔ ییٚمِس بوزان آسہِ، سُہ روزِ برابر گژھان، نہ دَکٲے کینٛہہ مےٚ سۭتۍ مُتوجہ بہٕ کیٛاہ چھُس وَنان۔ تۄہہِ چھا پتہ یہِ کوتاہ سُہ قتل گژھان أمِس خطیٖب سٕنٛدِ باپتھ، أمِس چھےٚ سارنٕے پٮ۪ٹھ آسان نظر۔ یُتھُے یہِ یِتھ پٲٹھۍ چھُ کران، أمۍ سُنٛد سورُے سۄ محنت چھےٚ گژھان۔ خۄدا شٲہی، پوٚتُر مرنہٕ پتہٕ چھُ سخ گژھان ییٚمہِ سٕنٛدِ گرٕ یُن۔ تۄہہِ کیٛاہ وَنان؟ یہِ کوتاہ خوٗنہِ جگر چھُ اِنسان دَپان، بہٕ دِمہٕ تۄہہِ قسم، مےٚ دَکٲے گٔمٕژ۔ یہِ چھُ 18-20 گٲنٛٹَن ہُنٛد مُطالعہٕ آسان۔ یہِ چھُنہٕ اَکہِ گٲنٛٹُک مُطالعہٕ آسان کینٛہہ۔ پَتہٕ چھِ اَکھ لَگان تَتہِ تام واتناونَس 6 گٲنٛٹہٕ بیٚیہِ۔ گَرِ پٮ۪ٹھ یُن، یورٕ واپَس گژھُن، ہاں، پَتہٕ چھُ أڑِس گٲنٛٹَس تۄہہِ یُن۔ یہِ اوٚڑ گٲنٛٹہٕ تہِ چھُو نہٕ تُہۍ دِنہٕ خٲطرٕ تیار۔ ییٚلہِ بہٕ اورٕ آو نا، بہٕ وَنان کہِ نہ ووٚن مےٚ تہٕ سورُے گژھان سَر۔ ییٚمِس گردن پھِرٕنۍ آسہِ نا، سُہ نیرِ نٮ۪بر۔ ووٚنمو حظ بہٕ، مےٚ چھُ اَتھ چھُ مِزاج پَنُن۔ ییٚلہِ بِہِو، تیٚلہِ بِہِو مُقرر پٲٹھۍ، وٕچھِو بہٕ کیٛاہ چھُس وَنان، یہِ اوٚڑ گٲنٛٹہٕ کٔرِو ذہن آمادٕ، أسۍ گژھِ کینٛژھا ییٚمہِ حُسینی مجلِس منٛز حٲضِر۔ یا صلوات پٔرِو ورنہ۔ گوٚو امام رضا فرمایہِ ترٛےٚ چیٖز، اگر یژھان چھُ مومن بنُن۔ پیغمبرن فرموو حسین سٕنٛز شہادتُک یہِ گرمی چھےٚ مومنن ہٕنٛدٮ۪ن دِلن منٛز اثر کران، مومنس بغٲر نہٕ کٲنٛسہِ۔ لا تبرد ابدا، یہِ چھےٚ نہٕ قطعاً تٔمِس مومن سٕنٛدِ دِلہٕ منٛز یہِ شہادت نیران۔ مگر امام رضا فرموو، مومن ہٮ۪کن نہٕ توٚتام بٔنِتھ یوٚتام یِم ترٛےٚ چیٖز پانس منٛز پٲدٕ کرن۔ اکھ کرکھ خۄدٲیی صفت، یعنی اکھ أکۍ سٕنٛدٮ۪ن عیبن آسکھ پردٕ کران۔ دوٚیِم صفت کرکھ پیغمبرانہٕ پانس منٛز۔ اگر کٲنٛسہِ مُشکل آسہِ آسان، تٔمۍ سُنٛد مُشکل ٲسِو حل کرنٕچ کوٗشِش، نہ کہِ مُشکل آسہِ ایجاد کران۔ ترٛیٚیِم صفت چھِ، وَأَمَّا سُنَّةٌ مِنْ وَلِيٍّ۔ اگر ولی خۄداے سٕنٛز صفت چھُ یژھان، سۄ گٔے فَالصَّبْرُ فِي الْبَأْسَاءِ وَالضَّرَّاءِ۔ اگر کانٛہہ ژےٚ سۭتۍ زیادتی کرِ، ژٕ ہٮ۪کہٕ سُہ حق مےٚ چھُے پٲٹھۍ چیٖرِتھ، تٔمِس ہٮ۪کَکھ انتقام ہٮ۪تھ، مگر پننہِ بُزرگی وٲلِس تہِ آسہٕ ہا ژٕ انتقام ہٮ۪وان، دَپان، "ہے، أمۍ کٔر غلطی، گژھٕ بخشہٕ، بخشہٕ، گژھٕ، کَمٕے غم، اَدٕ کٔرۍ غم، علی ماتا ژےٚ کٔرٕتھ، ژےٚ کٔرۍ غم، نہ سا بیٛاکھ، بیٚیہِ چھا کینٛہہ؟" ہاں، یہِ گوٚو کمال، یہِ چھُ بہادُری۔ علی مرتضیٰ علیہ الصلوۃ والسلام دَپان، بہادُر گوٚو نہٕ سُہ یُس زَن سڑک ژَٹہِ، بہادُر گوٚو سُہ یُس زَن پننہِ بُزرگی سۭتۍ آسٮ۪س بخشش عطا کران۔ امام حسین علیہ السلام کُس چھُ، ییٚمِس امام حسین درسگاہس منٛز وُچھ؟ 57 ؤری کٔرۍ امام حسینن، 57۔ 2، 3 شعبان آو بدُنیا مدینہ منورس منٛز۔ امہِ ساتہٕ اوس پیغمبر 57 وُہُر، 57 وُہُر۔ 4 ؤری ٲسۍ گٔمٕتۍ پیغمبرس مکہ ترٲومٕتِس۔ 40 نفر آے پیغمبرس مارنہِ مکس منٛز۔ تمہِ ساتہٕ اوس 54 وُہُر پیغمبر۔ خۄدا صٲبن دوٚپُس، یا رسول اللہ، نیر ژٕ وۄنۍ مکہ منٛز۔ 53 وُہُر اوس پیغمبر، سورُے گرٕ ویٹھ ترٛووُن أتھی تہٕ درٛاو زُو بچووُن۔ امہِ دۄہ سووُن پننِس بسترس پٮ۪ٹھ مولایہِ متقیان امیر المومنین علی ابن ابی۔ 4 ؤری چھُ جناب زہرا سٕنٛدِس گرس منٛز آو حسین بدُنیا۔ خۄدایَن سوٗزۍ 12,000 قبیٖلن ہٕنٛدۍ ملٲیِک، یِم زَن ملٲیِک چھِ، اَمہِ رٮ۪وایتہِ موٗجوٗب چھِ 12,000 قبیٖلہٕ چھِ ملٲیِکَن۔ 12,000 قبیٖلن ہٕنٛدۍ ملٲیِک سوٗزِن امام حسین مبارک بٲدی کرنہٕ خٲطرٕ کَتھ؟ جناب محمد۔ مختلف جایو کِنۍ چھُ وَسان۔ اَکہِ جایہِ کِنۍ ووت جبرائیل، یہِ ووت 70,000 ملٲیِک۔ اتھ جزیرس منٛز چھُ اکھ ملک، یس ناو چھُ فطرس، اگر نہٕ اشتباہ۔ أمِس چھُ کیٛاہ تام نافرمٲنی گٔمٕژ، خۄدایَن چھُس عذاب کوٚرمُت۔ عذاب کیٛاہ چھُس کوٚرمُت؟ پر چھِنس سٲری زٲلۍمٕتۍ۔ گۄڈٕ ووٚنُن أمِس، دوٚپنس، ملکا، ژےٚ کٔرٕتھ میٲنۍ نافرمٲنی۔ ژٕ وَن مےٚ، ژٕ کرکھا دُنیاہُک عذاب اختیار کِنہٕ ٲخرتُک؟ أمۍ ملکن ترٛٲو نظرا، دوٚپنس، خۄدایا، دُنیاہُکُے ٲخرتُک ہٮ۪کہٕ نہٕ برداشت کٔرِتھ۔ کیٛازِ کرِ نہٕ برداشت؟ قرآن مجید ونان، فی یوم کان مقدارہ 50 الف سنہ۔ قیامتُک اکھ دۄہ چھُ دُنیاہکٮ۪ن 50,000 ؤرین برابر۔ فِکرِ چھُ سپدان، یہِ چھُ قرآن ونان، یہِ ما چھِ رٮ۪وایت؟ قرآن ونان، قیامتُک اکھ دۄہ چھُ دُنیاہکٮ۪ن 50,000 ؤرین برابر۔ أمۍ ملکن دوٚپ، قیامتُک نہ حظ ہٮ۪کہٕ نہٕ دُنیاہسٕے منٛز کرُن۔ امہِ ساتہٕ چھِ أمِس گٔمٕتۍ 700 ؤری، کٔژ ہتھ ؤری؟ حضرت عیسیٰ ابن مریمس تہٕ سٲنِس پیغمبرس چھُ منٛزٕ فٲصلہٕ۔ حضرت عیسیٰ ابن مریمس پتہٕ آو سون ٹوٹھ پیغمبر سوزنہٕ 570 ؤری۔ یعنی منٛزٕ چھُ سٲنِس پیغمبرس عیسیٰ علیہ السلامس فٲصلہٕ 570 ؤری۔ مگر ہُمِس ملکس چھِ گٔمٕتۍ کٔژ ہتھ ؤری؟ 700 ؤری اتھ جزیرس منٛز۔ یِمن مس والن چھُ ابے زام، نہ چھُ آسمانس پٮ۪ٹھ، نہ چھُ زٔمیٖن پٮ۪ٹھ۔ ییٚلہِ أمۍ وُچھ ملک وسان، أمۍ پتہٕ ووٚن جبرائیل۔ دوٚپنس، یا اخی جبرائیل، ہے قیامت گٔے حظ برپا، 700 ؤری چھِ اتھ جزیرس منٛز۔ أمِس پیٚیہِ، ہے فطرس چھُکھا؟ اہن حظ۔ دوٚپنس، ہے نا، قیامت ہا گٔے نہٕ برپا۔ دوٚپنس، ٲدۍ پٮ۪ٹھ وُچھُم ملک کھسان تہٕ وسان، تیٚلہِ کوٚت چھِ گژھان؟ دوٚپنس، خۄدایَن چھُ حضرت زہرا سٕنٛدِ مرِ پیغمبرس پوٚترا عطا کوٚرمُت، یس ناو چھُ حسین۔ أسۍ سٲری ملک چھِ تس حسین سٕنٛدِ مبارک بٲدی باپتھ پیغمبر سٕنٛدِس محضرس منٛز حٲضِر گژھان۔ عرض کوٚرُم، تیٚلہِ تُلِو نا مےٚ تہِ سۭتۍ۔ بہٕ تہِ دَپہٕ ہا حسینس میانہِ باپتھ کر دُعا۔ دوٚپُن، اَدٕ توتہِ نہ۔ جبرائیل أنِو یہِ توٗرۍ۔ اوٚنُکھ مُژرٲوِتھ یِمن مس والن واتنووُکھ کوٚت؟ پیغمبر۔ 70,000 ملائکو مۄکلو مبارک بٲدی۔ پیغمبر گوٚو متوجہ، یہِ وُچھُن أتھی بِہِتھ، یہِ نہٕ ہٮ۪کان حرکتہ کٔرِتھ۔ جبرائیل، یہِ کیٛاہ دٔلیٖل؟ ییٚمِس کیٛاہ دٔلیٖل؟ جناب، أمِس حظ عذاب گوٚمُت نٲزِل، پر حظ دٔزِتھ۔ وۄنۍ خٲرٕے چھا؟ أمۍ حظ وُچھ أسۍ وَسان، أمۍ حظ دوٚپ، مےٚ تہِ دیٖتو حسینَس، سُہ کَرے مےٚ تہٕ دُعا کَرنٕچ چھَنہٕ ضروٗرت۔ دَپُس، پَکھ وارٕ وارٕ، یُس منزل، یَتھ حسین سُنٛد منزل چھُ، لاگ أتھۍ پَنُن پان، خدا روزی ببرکت حسین، چانٮ۪ن تمامَن پَرَن نَیہِ عطا۔ یہِ ملک آو خۄش کران کران کٲشُر ترجمہٕ یی۔ أمۍ یُتھُے پان لوگ منزلِس، خداوند کریم دوٚپُس واپس تِم پر عطا۔ ییٚلہِ پر عطا گٔے، دوٚپُن، "ہے ملائکو، مےٚ ہیوٗ چھا کانٛہہ؟" کوٚر أمۍ فخر بروسہٕ۔ "ہے، مےٚ ہیوٗ چھا کانٛہہ؟ ہے، بہٕ چھُس وۄنۍ حسین سُنٛد آزاد کوٚرمُت ملک۔" یعنی حسین سٕنٛدِ برکت کوٚر خداوند کریمن کوٚر مےٚ نِش آزاد۔ یہِ چھُ برکت امام حسین سٕنٛز برکت۔ ووٚنمو حض، یہِ نہ دٔپِو أسۍ چھِ عام مجلسن منٛز۔ یہِ چھُ برکت امام حسین۔ یُس تہِ اتھ محفلہِ منٛز چھُ یِوان، ییٚتٮ۪تھ تہِ ذکرِ حسین چھُ گژھان، تتٮ۪تھ چھُ خداوند کریم پنٕنۍ رحمت تہٕ برکت تتھ گرس پٮ۪ٹھ نٲزِل کران۔ 6 ؤرین روٗد حسین پیغمبرس سۭتۍ، 6 ؤری۔ پیغمبرن کوٚر وفات۔ 6 ؤرین تہٕ 3 رٮ۪تن ییٚلہِ لوٚگ جناب حسین تہٕ ماجہِ تہِ کوٚر وفات۔ 3 ؤرین کٔرٕن پننِس مٲلِس علی مرتضیٰ سۭتۍ زندگی۔ 36 وُہُر اوس تمہِ ساتہٕ ییٚلہِ علی مرتضیٰ شہیٖد گوٚو۔ امام حسین اوس تمہِ ساتہٕ 36 وُہُر۔ ترٛٮ۪ن جنگن منٛز کٔرٕن شرکت مٲلِس سۭتۍ، جنگِ صفینس منٛز، جنگِ نہروانس منٛز تہٕ جنگِ جملس منٛز۔ یُس تۄہہِ دیوٲنی منٛز چھُ نا مصنفن ووٚنمُت، بانگ دِژٕس یزیٖدن، دوٚپنس، "یا حسین، ژےٚ صفن صفا کریو صفینس منٛز، از چھِ پنٕنۍ مردٕ، یہِ چھُ نا برابر، یہِ چھُ یِہوٚے بانگ۔" یوٗت اوس بہادُر، کٕہٕنۍ اوس نہٕ مُمکِن گژھان جنگِ صفینس منٛز، یُس زن شام کِس بادشاہ سٕنٛدِ لوٚگ۔ 55.5 رٮ۪تن لوٚگ یہِ جنگ، 55.5 رٮ۪تن۔ 2 لچھ کھۄتہٕ زیادٕ لوٗکھ گٔے اتھ منٛز مارٕ جنگِ صفینس منٛز، یُس زن شامٕکۍ بادشاہ امیر المومنین۔ تَمہِ پتہٕ لوٚگ تِموٕے منٛز، تَمہِ پتہٕ لوٚگ، گۄڈٕ لوٚگ جنگِ جمل، جنگِ جمل مۄکلو تہٕ لوٚگ جنگِ صفین، جنگِ صفینسٕے منٛز گوٚو پتہٕ جنگِ نہروان۔ یعنی ترٛےٚ جنگ لوٚگ پَے در پَے۔ یعنی امیر المومنینس دِژٕن ظٲہری خلافت تہِ کرنہٕ۔ دَپُکھ 5 رٮ۪تھ، 5 ؤری تہِ برابر، 4 ؤری، 9 رٮ۪تھ تہٕ 10 دۄہ۔ یِمن منٛز تہِ پیٚیہِ ترٛےٚ جنگ کرٕنۍ۔ 55 رٮ۪تن لوٚگ جنگِ صفین یوت، تُہۍ کٔرِو أتھی انداز۔ 55 رٮ۪تھ، یعنی 2 ؤری تقریباً نزدیٖک اوس جنگِ صفین۔ ہتا، یِم چھِ امام حسین علیہ السلام۔ پتہٕ کٔرٕن پننِس بٲیِس حسن مجتبیٰ سۭتۍ 10 ؤرین زندگی۔ گوٚو ییٚمہِ ساتہٕ حسن مجتبیٰ 50 ہجریس منٛز آو شہیٖد کرنہٕ، امہِ ساتہٕ اوس امام حسین 47مِس ؤریس منٛز۔ پتہٕ کٔرٕن 10 ؤرین امام حسینن ظٲہری امامت، ظٲہری امامت کٔرٕن 10 ؤرین۔ 57 ہجریس منٛز، 57 وُہُر گوٚو تہٕ دیُتُن شہادت۔ درٛاو آمر بالمعروف و نہی عن المنکر، یِہوٚے لُکن نیک کامٮ۪ن کُن دعوت دِنہٕ خٲطرٕ سۄے بٔڈِ بابٕنۍ وَتھ، سۄے مٲلۍ سٕنٛز وَتھ، سۄے بٲیِس حسن مجتبیٰ سٕنٛز وَتہِ روٗد ادامہٕ دِوان، 1,54,000 پیغمبرن ہٕنٛدۍ وٲرِث بٔنِتھ۔ توے چھُو تُہۍ پران زیارت، السلام علیک یا وارث آدم صفوت۔ یہِ چھُ حضرت آدم سُنٛد تہِ وٲرِث، حضرت نوح سُنٛد تہِ وٲرِث، حضرت ابراہیم سُنٛد تہِ وٲرِث، حضرت موسیٰ سُنٛد تہِ وٲرِث، حضرت عیسیٰ سُنٛد تہِ وٲرِث، حضرت محمد رسول اللہ علی مرتضیٰ سُنٛد، تمام پیغمبرن ہُنٛد وٲرِث چھُ حسین علیہ السلام۔ گوٚو، اگر تُہۍ امام حسین نہِ مجلس منٛز شرکت کٔرِو، گوٚو تُہۍ چھِو کران 1,54,000 پیغمبر۔ یہِ چھُنہ سارنٕے ہُنٛد وٲرِث، یہِ چھُنہ تمام اہلِ بیت۔ وۄنۍ ما چھِ یہِ مجلس عام؟ وۄنۍ ما آسہِ کوٗشِش کٔرِو کینٛژھا لگُن۔ أمۍ سٕے حسین علیہ السلام والسلام۔ یِمے ژور چیٖز کر تُہنٛد کیٛازِ تۄہہِ چھُو نوحہ خوٲنی تہِ ییٚتہِ بوٗزمُت۔ انشاءاللہ یِمے ژور چیٖز کر زیادٕ گژھِ، تِکیٛازِ اگر بہٕ طولٲنی گژھِ، یہِ گژھِ گٲنٛٹہٕ وادن ہٕنٛز مجلس۔ توے کٔرِو ییٚتھۍ پٮ۪ٹھ چیٖز زٕ ژور کٔرِو توتہِ کم سے کم۔ اگر بہٕ اوٚڑ گٲنٛٹہٕ، 1.5 گٲنٛٹہٕ دِمہٕ تہِ، مگر کینٛژھا گٔژھِو تُہۍ حدیث جورا بوزٕنۍ تہِ، انشاءاللہ سارے کٔرۍزیو عمل۔ ژور چیٖز وَنو بس، تُہُنٛد سامان کَرو تمام۔ کیٛازِ یِمن بنٛدے خۄداہن پٮ۪ٹھ، یِمو تہِ آسہِ محنت کٔرمٕژ، یِم تہِ آے تہٕ تۄہہِ تہِ چھُ یِمن نِش استفادٕ انشاءاللہ۔ یِہُنٛد وقت تہِ کھٮ۪مو نہٕ، بہٕ کَرٕ پننِسٕے محدوٗد وقتس منٛز یِم ژور چیٖز ؤنِتھ۔ امام حسین علیہ السلامن دِژ شہادت، 57 ؤرۍ دِژٕن شہادت۔ ژور چیٖز کٔرِس خۄداے۔ دوٚپُس، حسین، ژےٚ دیُتُتھ نا سورُے، یہِ کیٛاہ سا مےٚ دِژ، ژےٚ تہِ دیُتُتھ سُہ سورُے واپس۔ مگر بہٕ دِمے ژےٚ ہیٚتہِ۔ پروردگارا، ژٕ کیٛاہ دٔلیٖل دِوان؟ دوٚپنَس، گۄڈٕنیُک ہیٚتہِ دِمے، چانہِ نسلہِ منٛز گژھِ قیامتس تام امامت جٲری تہٕ سٲری روزن۔ یہِ چھُ گۄڈٕنیُک میڈل خۄداے سٕنٛدِ طرفہٕ امام حسینس۔ حسین، یۄس ژےٚ شہادت دِژٕتھ، چانے نسلہِ منٛز گژھِ قیامتس تام امامت جٲری تہٕ چانہِ نسلہِ نٮ۪بر گژھِ نہٕ گژھٕنۍ۔ دوٚپنس، یہِ دِژ مےٚ اکھ ہدیہ۔ دوٚیِم کیٛاہ؟ دوٚپنس، دوٚیِم دِمے بہٕ چٲنِس تُربتس منٛز شفاعت۔ وفی تربتی شفاعت۔ یۄس چٲنۍ قبر چھےٚ نا، اتھ قبرِ ہُنٛد میٚژِ پھٔلِس منٛز تھاوٕ بہٕ شفاعت۔ اگر لاعلاج بٮ۪مار آسہِ یا تہٕ کُنے تمامو ڈاکٹرو ترٛوومُت آسہِ، اگر تُربت امام حسین منٛز اَنہِ اکھ رژھِ ہنا، سٕنٛزرِ دانس منٛز سۄ کھیٚیہِ، اکھ چھَس حلال کھیٚیہِ، بیٚیہِ چھُس پروردگار عالمین شفاء کامل عطا کران ببرکت حضرت سید۔ حتیٰ پیغمبر اکرم صلی اللہ علیہ وآلہ سٲنۍ عقیدٕ، مسلمانن ہٕنٛدۍ، شیعن ہٕنٛدۍ عقیدٕ، 12 امامین ہٕنٛدۍ عقیدٕ۔ پیغمبر چھُ تمام مخلوقاتو منٛز افضل ترین کائنات۔ أمۍ سٕنٛدے برکت آیہِ سٲرٕے کائنات پٲدٕ۔ مگر تٔمۍ سٕنٛزِ قبرِ ہٕنٛز میٚژ کھیٚنۍ تہِ چھِ حرام۔ تٔمِس پتہٕ چھُ دوٚیِم نمبرس پٮ۪ٹھ امیر المومنین علی ابن ابی طالب۔ تٔمۍ سٕنٛزِ قبرِ ہٕنٛز میٚژ کھیٚنۍ تہِ چھِ حرام۔ ترٛیٚیِمِس نمبرس پٮ۪ٹھ چھِ جناب فاطمہ زہرا صاحب حجرس منٛز۔ تٔمۍ سٕنٛزِ قبرِ ہٕنٛز میٚژ کھیٚنۍ تہِ چھِ حرام۔ حسن مجتبیٰ سٕنٛزِ قبرِ ہٕنٛز میٚژ کھیٚنۍ تہِ چھِ حرام۔ صرف تھوٚو خداوند کریٖمن امام حسین۔ دوٚپُن، اکھ یوت۔ یہِ دِمہٕ بہٕ أمِس پننہِ طرفہٕ میڈل۔ دَپَس، حسین، اگر چانہِ قبرِ ہٕنٛز کانٛہہ میٚژ اَنہِ، سٕنٛزرِ دانس سُنٛد کھیٚیہِ، اَتھ منٛز چھُس۔ بیٚیہِ چھَنہٕ کُنہِ کٲنٛسہِ پیغمبر سٕنٛزِ قبرِ یا تَتھ میٚژِ کٔرمٕژ کٲنٛسہِ پیغمبرن گۄڈٕ زیارت۔ مگر حسین چھُ سُہ حسین، وُنہِ چھُ دُنیاہَس منٛز یِنَے۔ حضرت آدم آو، تٔمِس پیوٚو کربلا منٛز نیرُن۔ ابراہیم آو، تٔمِس پیوٚو کربلا منٛز نیرُن۔ داوود آو، تٔمِس پیوٚو کربلا منٛز نیرُن۔ عیسیٰ آو، تٔمِس پیوٚو کربلا۔ یُس تہِ پیغمبر کربلا منٛز آو، بُتھِ پیوٚو پتھر، کانٛہہ نتہٕ کانٛہہ وٲرِدات گوٚو۔ عرض کوٚرُن، بارِ الٰہا، مےٚ گوٚوا کانٛہہ خطا، مےٚ لوٚگ دب، مےٚ آو خوٗن۔ خۄداے سٕنٛدِ طرفہٕ ووت وحی، اے میانہِ نبی، ژےٚ چھے نا پتہ ژٕ کمہِ سرزمینہِ منٛز چھُکھ پکان؟ یہِ چھے میٲنِس ٲخری پیغمبر سٕنٛدِ کورِ ہُنٛد نیٚچوٗ، یُس زن یتھ سرزمینہِ پٮ۪ٹھ یِیہِ ذبح کرنہٕ، أمِس یِیہِ لوٗٹھ کرنہٕ، تٔمِس یِیہِ آب بنٛد کرنہٕ۔ گۄڈٕ پر مرثی تتھ، ییٚلہِ سُہ مرثی پرکھ، ادٕ ہٮ۪ککھ امہِ زمینہِ منٛز نجات حٲصِل۔ اتھ قبرِ کر گۄڈٕ زیارت۔ یہِ چھُ حسین بدُنیا، یہِ چھُ اکھ میڈل خداوندِ۔ تمام یُس تہِ پیغمبر اپٲرۍ درٛاو، گۄڈٕ پیٚیَس حسینس کربلاہس منٛز مرثی پرُن۔ وۄنۍ چھُ حسین بدُنیا۔ پتہٕ ییٚلہِ حسین بدُنیا، پتہٕ پرِ پیغمبرن زندے مرثی، وۄنۍ چھُ شہید گژھنَے۔ ہاں، پتہٕ ییٚلہِ شہید گوٚو، پتہٕ دوٚپُن، میون اُمت آسہِ حسینس پٮ۪ٹھ۔ وۄنۍ تھوٚو تۄہہِ پٮ۪ٹھ ذِمہٕ دٲری۔ تُہۍ کِتھ پٲٹھۍ ٲسِو پتہٕ حسینس لوڈ؟ بیٚیہِ تھوٚوُن اتھ تُربتس منٛز۔ مستحب چھُ علماء لیکھان، امہِ تُربت سۭتۍ گژھِ یُن شہادت نامہٕ لیکھنہٕ۔ جریدتین گژھن امہِ تُربت سۭتۍ یِن لیکھنہٕ، یہِ چھُ تُربت امام حسینس۔ کُنہِ وِزِ سۭتۍ دوٚپُکھ نہٕ لیکھُن، مگر تُربت امام حسین، یُس زن تُہۍ حنوط چھِو کران، وٲجِب چھُ ستن بندن حنوط کرُن۔ مستحب چھُ تتھ منٛز تہِ گژھِ تُربت امام حسین کافوٗرس سۭتۍ ترٛاوٕنۍ، ادٕ گژھِ ستن بندن یُن کیٛاہ کرنہٕ؟ حنوط، یہِ چھُ وٲجِب۔ اگر یہِ مٔشِتھ گژھِ نا، قبر چھےٚ مُژراوٕنۍ، یہِ حنوط کرُن چھُ وٲجِب، وٲجِب۔ قبر چھِ مُژراوٕنۍ۔ ییٚلہِ تُہۍ دٔپِو، وَلہٕ سارنٕے مٔشِتھ گوٚو کیٛاہ؟ یِمن ستن بندن چھُ منٛز اَتھن گوٚو پیشٲنی، کھۄرنٮ۪ٹھن دۄن تہٕ کوٚٹھۍ آسن، یِم زن ستھ بند زٔمیٖن پٮ۪ٹھ، حتیٰ مستحب چھُ نٮ۪صفہٕ پیٚٹھِس تہِ گژھِ گژھُن۔ یہِ اگر یہِ مٔشِتھ گوٚو، وٲجِب چھےٚ قبر مُژراوٕنۍ، نتہٕ چھےٚ حرام قبر مُژراوٕنۍ۔ مگر مُسلمانس چھُ اگر یہِ حنوط مٔشِتھ گوٚس، وٲجِب چھےٚ قبر پرٛاٹٕچ، گۄڈٕ یہِ حنوط کرُن تہٕ پتہٕ قبر بنٛد۔ یہِ چھُ حسین، یہِ چھُ حسین۔ یہِ چھُ حسینس خۄداے۔ بیٚیہِ دوٚپنَے، اگر ژٕ وۄنۍ تُربتس پٮ۪ٹھ سجدٕ کر، امہِ کہِ برکت چھِ خۄدا نماز تہِ قبوٗل کران۔ بیٚیہِ یُتھُے ژٕ سجدٕ چھُکھ کران، ستن زٔمیٖنن چھُ امیُک نوٗر پٮ۪وان، ستھ زٔمیٖنن ہٕنٛدۍ پردٕ چھِ ژھٮ۪نان امہِ تُربت امام حسین سۭتۍ، ستن زٔمیٖنن چھُ امیُک نوٗر واتان۔ یہِ چھُ خۄدایَس صرف حسینس یہِ میڈل دیُتمُت، کٲنٛسہِ تہِ نہٕ۔ یہِ چھُ کانٛہہ کینٛہہ چیٖز۔ ہاں، خۄدایَن دِتۍ مٕتۍ پننہِ طرفہٕ، حسینَن دِژ تہِ سُہ قۄربٲنی، خۄدا صٲبَن دوٚپُس، بہٕ روزے یہِ ژےٚ۔ ترٛیٚیِم، ژوٗرِم چیٖز، ترٛیٚیِم چیٖز کیٛاہ دیُتنَس؟ دوٚپنَس، حسین، یُس تہِ چٲنِس بارگاہہِ منٛز دُعا کَرِ، سُہ دُعا چھُس نہٕ بہٕ رد کران۔ یُس تہِ دُعا کَرِ امام حسینَس قُبَس تَل۔ وۄنۍ تھٲیزیو زبان ووٚنمو حظ، یہِ کَتھ کٔرۍزیو۔ کیٛازِ أسۍ دوٗرے وۄنۍ اہلِ بیتن ہٕنٛدِ سیرت نِش۔ امام موسیٰ کاظم علیہ السلام اننووُکھ بغداد، مدینہ پٮ۪ٹھ اننووُکھ ہارون رشیدن بر وقت بغداد۔ سُہ اوس سخت بغدادس منٛز بیٚہوان۔ ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن چھُنہٕ تَتھ نِش ژھٮ۪نان۔ امام موسیٰ کاظمن کوٚر غلامس آلو، تَلہ یور یہِ۔ آقا کیٛاہ حض؟ دوٚپنَس، تَلہ موٚزوٗر وٕچھُن۔ آقا، أسۍ چھِ بٮ۪مار، ژےٚ کیٛاہ موٚزوٗرَس کَرُن؟ دوٚپنَس، سُہ گژھِ ہے کربلا۔ بہٕ دِمَس موٚزوٗرۍ، سُہ گژھِ کربلا۔ آقا، تَتہِ کیٛاہ چھُس اَنُن؟ تَتہِ نہ چھُس نہٕ اَنُن کِہیٖنۍ، سُہ گژھِ ہے میٛٲنِس جدَس حسین سٕنٛدِ قبرِ۔ تَتٮ۪تھ کَرِ ہے میٛانہِ باپَتھ دُعا۔ خۄدا کَرِ ہے مےٚ ببرکتِ حسین شفاعہ کٲمِل۔ دَپان، بہٕ گوٚوُس رٔٹِتھ، مےٚ دوٚپُس، مولا، بہٕ یہِ میون گرٕ بار، بہٕ دَپہٕ، ژٕ تہِ امام سۭتۍ، دوٚپُن، بہٕ تہِ چھُس امام سۭتۍ۔ مگر یہِ چھُ خۄدایَن خاص اَکھ میڈل حسینَس عطا کوٚرمُت۔ دوٚپنَس، حسین، ژےٚ دِژٕس شہادت، یُس تہِ چانہِ بارگاہہِ منٛز دُعا روزِ کران، سُہ دُعا روزُس بہٕ قبوٗل۔ دوٚپمَس، سُہ پَتہٕ یُس ژےٚ یہِ دٲیرٕ ٲسۍ نا بَناوان، مۄکلے سٮ۪ٹھاہ، دَپان، یہِ مۄکلے أکۍ بار۔ یہِ دٲیرٕ اوس بمنزلہ قبرِ امام حسین، یِتھ پٲٹھۍ تُہۍ شبیہ چھِو نا بَناوان۔ ہاں، یہِ حض گوٚو شبیہ ذوالجناح امام حسین، شبیہ چھُ بَناوان، نَتہٕ چھُنہٕ سُہ ذوالجناح گژھان کِہیٖنۍ۔ شبیہ، تشبیہ چھُ حض دِوان۔ علوی چھُ حضرت عباس علوی سۭتۍ تشبیہ، یَتھ دٲیرَس چھِ بمنزلہ قبرِ امام حسین۔ أتھۍ ٲسۍ پَتہٕ پانٛژھ نفر بیٚہوان۔ نَتہٕ سَتھ، نَتہٕ نَو، بَس، اَمہِ نٮ۪بر ٲسۍ نہٕ بیٚہوان۔ الحمدللہ، وۄنۍ چھِ بیٚہوان ژٔٹِتھ۔ یِتھ پٲٹھۍ چھِ یہِ۔ ییٚلہِ اعتکاف مۄکلے نا، پَتہٕ چھِ کینٛہہ چیٖز یِوان نظرِ، ییٚلہِ معرفت اِنسان چھُ، اَتٮ۪تھ گژھِ پاک روزُن، منظم روزُن، برابر روزُن۔ یہِ چھےٚ قبرِ امام حسین، بہٕ چھُس قبرِ امام حسینَس برونٛہہ کَنہِ۔ فِکرِ انداز، یہِ اوس پرٛانٮ۪ن بُزرگن ہُنٛد اعتقاد۔ تَوَے ٲسۍ تِم یہِ دٲیرٕ گنٛڈان پانٛژَن نفرَن پٮ۪ٹھ، پَتہٕ ٲسۍ پانٛژَو نفرو أنٛدۍ أنٛدۍ بیٚہوان سٲری۔ تِم تہِ ٲسۍ بیٚہوان بار۔ ییٚلہِ اعتقاد مۄکلے، یہِ سَپدے، تَوَے چھِ أسۍ دوٗر دوٗر گژھان۔ یوٗت أسۍ زیادٕ بوزان چھِ، برونٛہہ کالہِ ٲسۍ آسان ؤریَس منٛز اگر اَکہِ لَٹہِ کَران مسجدَس منٛز مجلِس۔ آز چھِ آسان صُبحٲے تہِ، بیٚچھنَس تہِ، 3 بَجہِ اَکھ، 10 بَجہِ بیٛاکھ، شامنَس بیٛاکھ۔ ٲسۍ نہٕ، ییٚلہِ پَرے گوٚو نماز دِژ، أتھۍ أکِس گَرِ آسہِ ہے۔ کٔشیٖرِ گٔمٕژ یِہوٚے حالت۔ تُہۍ وٕچھِو، مرثی کوتاہ چھِ گژھان، واز کوتاہ چھِ گژھان، تَمہِ دۄہ ٲسۍ زٕے گرٕ کران تبلیغ۔ ؤریَس منٛز اگر یی ہے کٲنٛسہِ گامَس مٲلۍ آغہٕ صٲبَس یا مولوی صٲب، نا؟ الحمدللہ، وۄنۍ چھِ گامَس منٛز ژور ژور مولوی صٲب تہٕ آغہٕ صٲب۔ واز دۄہَے پَران، حٲصِل۔ یہِ چھُ کیٛازِ؟ حرام گوٚو سانٮ۪ن شیٖرمَن منٛز، برونٛہہ اوس پاک تہٕ پٲکیٖزٕ غذا۔ تِم ٲسۍ عٲلمہٕ سٕنٛز کَتھ تہِ واتان، تٔمِس تہِ ٲسۍ دِوان پاک تہٕ پٲکیٖزٕ غذا۔ تَتھ کلامَس تہِ اوس اثر۔ ییٚلہِ نہٕ وۄنۍ ہُہ تہِ ہورٕ تہِ اوس شِکمَس منٛز، یورٕ تہِ اوس شِکمَس منٛز۔ مےٚ تہِ وۄنۍ ہنا، ژےٚ تہِ ووٚنُتھ ہنا، وۄنۍ توٚرُے ژےٚ فِکرِ، مےٚ ووٚنُے مےٚ، الحمدللہ، ژٕ تہِ پانَس تہٕ یِہوٚے حالت۔ وۄنۍ گوٚو حض سارے کٔرِو، یہِ کینٛژھا بوٗزِو عمل کرنٕچ کوٗشِش۔ تَوَے ٲسۍ پَتہٕ ییٚتہِ دُعا کران۔ یُس تہِ دُعا کران، یہِ اوس بمنزلہ قبرِ امام حسین۔ سُہ دُعا اوس نہٕ خۄداے رد کران، پَتہٕ اوس خۄداے سُہ دُعا قبوٗل کران۔ کیٛازِ؟ امام موسیٰ کاظمَن دِژ گوٲہی، مےٚ چھُ خۄدایَن اَکھ میڈل۔ وۄنۍ چھُ ٲخری میڈل یُس وۄنۍ تُہٕنٛدِ باپَتھ دیُت خۄدایَن۔ خۄدایَن دیُت حسینَس میڈل، دوٚپنَس، حسین، ژےٚ ہسا دیُتُتھ سورُے، یہِ کیٛاہ سا مےٚ ژےٚ دِژ، ژےٚ ہسا دیُتُتھ سورُے واپس۔ مگر یِم وۄنۍ چانہِ مجلِسہِ منٛز گژھن، تِمن تہِ دِمے بہٕ اکھ میڈل چانہِ برکت۔ مولا، تِمن کیٛاہ میڈل؟ خۄدایا، سُہ کیٛاہ میڈل؟ دوٚپنَس، یُتھُے تِم اِرادٕ کرن، أسۍ گژھو امام حسینہِ مجلِسہِ منٛز، أسۍ گژھو امام حسینہِ زیارت، چھِنہ بمنزلہ زیارت۔ یعنی اگر تُہۍ ییٚتٮ۪ن نیٖرِو گرِ، دوٚپنَس، ژےٚ سۭتۍ گوٚو وعدٕ، یۄس مےٚ تِمن وٲنٛس چھےٚ لیٚچھمٕژ۔ ییٚمہِ دۄہ بہٕ زاس، تَمے دۄہ چھُ خۄدا صٲبَن میٛٲنۍ وٲنٛس مُقرر کٔرمٕژ۔ یُتھُے میون یہِ مواد پیوٚو ماجہِ ہِنٛدِس رحمَس منٛز، مٲلِس ماجہِ ہُنٛد یہِ مواد جمع گوٚو، خۄدایَن یوٚژھ بنَن سۭتۍ یُس ولی محمد بدُنیا، اَمے ساتہٕ کوٚر خۄداوندِ کریٖمَن میٛٲنۍ قبر تہِ مُشخص، میون وٲنٛس تہِ مُشخص، میٛٲنۍ آبہٕ رام تہِ مُشخص، کَتہِ کَتہِ چھُس کھیوٚن تہٕ کَتہِ کَتہِ چھُس کھیوٚن۔ آ، یہِ چھُ مُشخص کٔرِتھ۔ مگر خۄدا صٲب وَنان حسینَس، حسین، امام صادق سٕنٛدِ فرمان۔ دوٚپنَس، حسین، ژےٚ دیُتُتھ نا سورُے، ہُم ترٛےٚ چیٖز گٔے ژےٚ، مگر اَکھ چیٖز دِمہٕ تِمَن، یِم زَن چٲنۍ زیارت کَرَن۔ مولا، تِمَن کیٛاہ دِ؟ یُتھُے تِم گَرِ آسَن اِرادٕ کَران، نیران آسَن چٲنِس زیارت کَرنہٕ خٲطرٕ چانہِ مجلِسہِ منٛز۔ بہٕ چھُس اَمے ساتہٕ ملکَن وَنان، ملکو، قلم تھٲیِو پَتھ، یۄس مےٚ أمِس وٲنٛس چھو عطا کٔرمٕژ، یہِ تھٲیِو اَتہِ پھِرٕ کٔرِتھ، یہِ نہٕ قلم پھِرِو اوکُن یوکُن۔ أمِس چھُس بہٕ یِم دۄہ یہِ امام حسین نہِ مجلِسہِ منٛز بیٚہہِ، ییٖتِس کالَس یہِ گَرِ یِم دۄہ چھُس بہٕ ببرکتِ حسین پننہِ طرفہٕ ہدیہ عطا کران۔ وۄنۍ گوٚو حض یِم دۄہ چھُو تۄہہِ ہُتھ وٲنٛسہِ منٛز یِوان شُمار کرنہٕ۔ یہِ ووٹ چھُو تۄہہِ خۄداے سٕنٛدِ طرفہٕ أتی، دَپان چھُ ملائکہ بس أتی کھٔسِتھ، ییٚلہِ پَتہٕ کَرٕ یہِ تَتہِ پٮ۪ٹھ کٔرِتھ نوٚو سۄ شروٗع أمۍ سٕنٛز وٲنٛس کٔژ شاہ کھٲلِن، یِم گٲنٛٹَس چھُس بہٕ پنٛنہِ طرفہٕ أمِس أتی دِوان ببرکتِ حضرت سیدِ۔ بس، آز گٔے یِژٕے اِنشاءاللہ۔ خۄدا پھٔلرٲوِنو، حضرت زہرا روٗزِنو رٲضی۔ اللہ، یَتھ اوس اربعین راتھ۔ تُہۍ ٲسِو گرس منٛز بچہِ بہٕ دُنیا چھُ یِوان، سٲری خۄش آسان، ژٕ کیٛازِ وَدان؟ دوٚپنَس، بابہٕ لٔگۍ فدا کوٗر میٛٲنۍ۔ جبرائیلن دِژٕن بشارتس سۭتۍ شہادتٕچ تہِ خبر۔ اے، أمِس سۭتۍ مارنہٕ، أمِس سۭتۍ مارنہٕ تشنہٕ آسہِ، ترٛٮ۪ن دۄہن ہُنٛد تشنہٕ مارنہٕ۔ توے چھُس وَدان، توے چھُسَس بوسہٕ دِوان۔ تِمن جاین چھُسَس بوسہٕ دِوان، یِمن جاین شمشیر یِنس، یِمن جاین نیزٕ یِنس، یِمن جاین کنہِ یِنس، تِمن جاین چھُس بوسہٕ دِوان، توے چھُس زار زار وَدان۔ جناب زہرا ٲخٕر موج گچھ گوٚو زہراہس، ووٚدُن سخ۔ بابا لٔجیَس فاطمہ بلاے، ژٕ آسکھا کربلا؟ دوٚپنَس، کوٗرِ، بہٕ آسہٕ أمِس برونٛٹھٕے۔ بابا آسہِ ہا، دوٚپنَس، سُہ تہِ آسہِ، بہٕ آسہٕ ہا، دوٚپنَس، سُہ تہِ آسہِ ہا ژےٚ برونٛٹھٕے گُزریومُت۔ بوے۔ جناب زہرا اَمہِ رِوایتہِ ہُنٛد سوال کوٚر، بابا، تیٚلہِ کُس وَدِ میٲنِس حُسینَس؟ تیٚلہِ کُس وَدٮ۪س؟ دوٚپنَس، خۄدایَن چھِ اَکھ جماعت پٲدٕ کٔرمٕژ میانیو اُمتیو منٛز۔ ییٚلہِ اَسہِ خوشی آسہِ آسان، تِم آسَن سانہِ خوشی سۭتۍ خوشی مناوان۔ ییٚلہِ اَسہِ مُصیٖبت چھُ آسان، تِم آسَن اَسہِ سۭتۍ مُصیٖبتَس منٛز ہمکٲری کران۔ مگر تُہۍ چھِو نا زانان زینبَس سۭتۍ ہمکٲری کران؟ اللہ۔ ییٚلہِ زینبَس سٲری مُصیٖبت وٕچھ، ییٚلہِ زَن اُم المصائب لقب آو دِنہٕ زینب۔ جناب زہرا سلام اللہ علیہَس ییٚلہِ 18 ؤرۍ چھِ وفات کوٚرُن، ہاں، ترٛٮ۪ن رٮ۪تن چھَنہٕ نہٕ ژھۄپہٕ کٔرمٕژ، 90 دۄہن یا 95 دۄہن ووتُن سخت۔ پتہٕ کوٚر مدیٖنہٕ کیو لُکو منع، امیر المومنین دوٚپُن، یا وَن فاطمس، یا وَدِ راتس نتہٕ وَدِ دۄہس۔ کیٛازِ نہ چھِ دۄہس یِوان کار کرنہٕ، نہ چھِ یِوان راتس کار۔ پتہٕ ییٚلہِ یہِ خبر وٲژ جناب فاطمہ زہرا، دوٚپُن، وَدنس تہِ کوٚر رحمہ منع، کِراس کوٚر رحمہ وَدنس تہِ منع۔ پتہٕ دوٚپُس علی مُرتضیٰ بیت الاحزان بنٲیِو۔ گۄڈٕنیُک امام بارٕ مدیٖنس منٛز اکھ کمرٕ، پتہٕ اوس جناب زہرا توٚتھٕے گژھان، ٲس وَدان۔ مگر ییٚمہِ ساتہٕ سوال کوٚرُس اخبٲری نُمایندو، فاطمہ، بابس پتہٕ کۭتیاہ مُصیٖبت وٕچھ؟ دوٚپنس، تیٖتۍ پیٚیَم مُصیٖبت، اگر تِم دۄہس گژھِ، دۄہس گژھِ راتس منٛز تبدیٖل، اَمہِ اوٚڑ گژھِ سٲرسٕے راتس۔ مگر تَمہِ پتہٕ تہِ ووٚنُس نہٕ تٲریٖخن، ژٕ چھَکھ مُصیٖبتن ہٕنٛز دٮ۪د۔ یہِ مُصیٖبتن ہٕنٛز دٮ۪د دیُتُکھ لقب جناب زینب۔ ییٚمۍ بٔے بابن مُصیٖبت وٕچھ، ییٚمۍ بیٚنہِ فاطمہ زہرا سُنٛد مُصیٖبت تہِ وٕچھ، ییٚمۍ علی مرتضیٰ سُنٛد مُصیٖبت تہِ وٕچھ، ییٚمۍ حسن مجتبیٰ سُنٛد مُصیٖبت تہِ وٕچھ۔ وۄنۍ وٕچھُن پننِس بٲیِس حسین سُنٛد مُصیٖبت۔ اے زینب، لوٚگُے میون گرٕ بار فدا، کوتاہ صبر تحمل کوٚرُن۔ کِتھ پٲٹھۍ ٲسٕس صبر کران تہٕ امام حسینس اتھ رسالتس ادامہٕ دِوان، صبر تحمل کران تہٕ ادامہٕ دِوان۔ مگر عجیب چھُ تٲریٖخ فرماوان، ییٚمہِ ساتہٕ جناب زینبس شہادت پتہٕ، امام حسین شہادت پتہٕ آو لوٗٹھ کرنہٕ، خیمن آو نار دِنہٕ، گوشوار آیہِ نِنہٕ۔ امہِ پتہٕ آیہِ راتس جناب زینب اتھ شامِ غریبٕچ راتھ، یۄس زن مشہوٗر تریٖن راتھ چھےٚ کٲیناتس منٛز۔ نہ وٕچھ زٔمیٖنن تِژھ راتھا، نہ وٕچھ قیامتس تام تِژھ راتھ، یُس زن جناب زینبس راتھ وٕچھ۔ اللہ اکبر۔ کٔہمہِ صُبحس آیہِ شہیٖدن ہٕنٛدۍ سر جُدا کرنہٕ، پیٚچھنس آیہِ سوار کرنہٕ۔ قتل گاہ مٔنٛزۍ درٛایہِ جناب زینب۔ امام سجاد چھُ امام حجت خدا۔ امام سجادس ہیوٚت روحن پرواز کرُن۔ امام سجاد تہِ وسے گُرِ پٮ۪ٹھ بۄن، مگر أمِس اوسُکھ حلقس منٛز اکھ زنجیرہ ترٲومٕژ، یۄس زن گُرِ سٕنٛدِس ہٹِس سۭتۍ ٲس آمٕژ بنٛد کرنہٕ۔ پایہِ مُبارکن اوس شِکمس سۭتۍ گُرِ سٕنٛدِس آمُت گنٛڈ کرنہٕ، یُتھ نہٕ امام سجاد ؤسۍ پیٚیہِ۔ امام سجادن ترٲو یِتھ پٲٹھۍ نظر، امام سجادس ہیوٚت روحن پرواز، حجت خدا۔ مگر زینبس پیٚیہِ نظر، زینب آیہِ قتل گاہ منٛز واپس۔ ہے بٲے سٕنٛدِ یادگارا، ہے لٔگی حض زینب فدا۔ ہے مےٚ نہ چھُنہٕ وۄنۍ مرنہٕ ورٲے کٕہٕنۍ زِندٕ ژےٚ بغٲر، ژٕے روز اَتہِ جان۔ ہے ژےٚ کیٛاہ ہیوٚتُے روحن پرواز کرُن؟ پپے کرے نا روح پرواز، ژےٚ نہ وٕچھان حجت خدا کِتھ پٲٹھۍ چھُ بے کفن ڈولان۔ سر روٚستُے ڈولان، دستِ مُبارکو روٚستُے ڈولان۔ جناب زینب آیہِ واپس۔ اُمہِ ایمن سُنٛد حدیث کوٚرُن بیان۔ سُہ اوس جناب امیر المومنین اُمہِ ایمن سُنٛد بیان کوٚر۔ اُمہِ ایمن سُنٛد حدیث کوٚر جناب زینب امام سجادس بیان۔ امام سجادس میوٗل رژھا سکوٗن۔ اختیار کوٚرُن خاموشی، مگر زینب درٛایہِ ژھارنہِ بٲیِس۔ أکِس جایہِ اوس سرٛیٹھر وٕچھُن، کترٮ۪ن ہُنٛد انبار وٕچھُن، نیزن ہُنٛد انبار وٕچھُن، کنٮ۪ن ہُنٛد انبار۔ دوٚپُن، أتی ما چھُ میون بوے حسین؟ أتی ما چھُ میون بوے؟ ییٚلہِ نزدیٖک وٲژ، کینٛہہ کنہِ تہٕ کترِ تُجِس کھوٚت، کیٛاہ چھُ جنابِ زینب؟ پارٕ پارٕ بدن پیومُت، سر روٚستُے بدن پیومُت، دستِ مبارکو روٚستُے بدن پیومُت۔ نظرا کٔرٕن، سلام کٔرٕن، ہے بچ سبا، ہے لٔگیا زینب، سلام بوز سلام۔ ہے ژٕے چھُکھا زہرا سُنٛد لولہٕ گوٚبُر؟ ہے ژٕے چھُکھا زینب سُنٛد بوے؟ ہے ژےٚ قبرس تہِ چھے لوٗٹھ کوٚرمُت، ژےٚ بدنس چھے ٹُکرٕ ٹُکرٕ کٔرمٕتۍ۔ اَمہِ پتہٕ تُلُن وارٕ وارٕ یہِ اَتھن پٮ۪ٹھ یہِ بدن۔ خۄدایا، یہِ چھِ مےٚ لۄکٕٹ مۄکٕٹ قۄربٲنی سۭتۍ، یہِ حظ کٔرۍزیو قبوٗل۔ اے زینب، لوٚگُے میون گرٕ بار فدا۔ زینب دستِ مبارکن پٮ۪ٹھ حسینس تُلان، پارٕ پارٕ بدن۔ خۄدایا، یہِ لۄکٕٹ مۄکٕٹ قۄربٲنی ہسا کٔرۍزیون قبوٗل۔ اللہ، یہِ کۄس زینب؟ یہِ کۄس زینب؟ مگر یہِ زینب تہِ آیہِ کینٛژن جاین سٮ۪ٹھاہ، سٮ۪ٹھاہ بٔنِتھ ٲس۔ ییٚتٮ۪ن زینب مطلب لاچار گٔے فریاد سَکنہٕ باپتھ، سیٖنہٕ اوس بٔرِتھ، وۄنۍ کَس وَنہِ ہے دٲد؟ رازدار اوسُس بوے حسین۔ وۄنۍ ہے امام زینب دوٚپُن، یہِ چھُم بٮ۪مار، یُتُے چھُم مردٕ وٲلۍ۔ اگر أمِس پننِس سیٖنٕکۍ دٲد یہِ وَنہٕ، یہِ گوٚژھ نہٕ مٔرِتھ گژھُن، بہٕ کوٚت گژھٕ؟ تُہۍ کٔرِو انداز، یِم تھٲیِن سٲری سیٖنَس منٛز یِم دٲد جمع کٔرِتھ۔ زمانہ گوٚو، کوفہٕ وٕچھُن، ابن زیاد سُنٛد دربار وٕچھُن، عجیٖب عجیٖب حال وٕچھُن، وٕچھُن سر امام حسینس کِتھ پٲٹھۍ سُہ چھِ بے ادبی کران۔ 1400 میٖلن پیوٚو جناب زینبس پکُن، 1400 میٖلن۔ شُمرٕ سٕنٛدۍ تٲزیان پیٚیہِ رٹٕنۍ 1400 میٖلن۔ کیازِ لۄکٕٹۍ لۄکٕٹۍ بچہِ تہِ ٲسۍ نا، اگر یِم لۄکٕٹۍ بچہِ ٲسۍ تھکان، یِم ٲسۍ وارٕ وارٕ قدم تُلان۔ شُمر اوس یِوان، سُہ اوس رٹان امام زین العابدین جناب زینبس۔ تُہۍ کیازِ چھِو نہٕ جلدی پکان؟ جناب زینب کیٛاہ وَنہِ اَتھ أسیٖرِ منٛز؟ عباس علمدار ما چھُ زِندٕ؟ علی اکبر ما چھُ زِندٕ؟ یہِ سیٖنہٕ چھُ بٔرۍ بٔرۍ۔ تٲریٖخ لیکھان، ییٚلہِ وۄنۍ زِندانہِ شامس منٛز ووت، 14 میٖل طے کٔرِتھ۔ وۄنۍ چھِنہ سٲری زِندانس منٛز، ٲخٕر چھِنہ کوٗرٕے چھَنہ، أمِس چھِنہ اکھ اُمید پننِس مٲلِس، پرٛٮ۪تھ کٲنٛسہِ کورِ آسان اُمید۔ زینبس، ییٚتٮ۪تھ شیرِ خۄدایہِ سُہ باب آسہِ، تٲریٖخ لیکھان زہرا، ییٚمہِ ساتہٕ سٲری بچہِ ٲسۍ ساوان یہِ زِندانن، پتہٕ ٲس لوٚت لوٚت دیوارس کُن بیٚہوان جناب زینب۔ پتہٕ ٲس واوس گراو کران، "ہے واوا، ہے یہِ دِکھ نا میٲنۍ خبر واپس؟" دوٚپُن، "زینب چھے گٔمٕژ دربدر، ہے بابا، بیٚیہِ کَتھ ژٕ کَتہِ آ بابا؟" سیٖنہٕ بدناو۔ اَمہِ پتہٕ آیہِ کینٛژھِ لٹہِ ابن زیاد سٕنٛدِس، یزید سٕنٛدِس دربارس منٛز مُختٔلِف اذیت آزار گٔے۔ گاہے آیہِ سرس پامہٕ دِنہٕ، گاہے آیہِ سرس سۭتۍ بے ادبی کرنہٕ۔ مگر جناب زینبن کٔر ہمت، امام سجادن، یِم روٗدۍ خۄدوار پراہ عجیب انقلاب گوٚو۔ یزیدن دوٚپ، وۄنۍ کِتھ پٲٹھۍ کرکھ بہٕ یِم نَیہِ اَکہِ لٹہِ کرٕ بہٕ یِہُنٛد ذہن بیٚیہِ کربلاہس کُن منتقل۔ دپان، أمۍ ملعوٗنن کڑنٲے سر، کُلٮ۪ن گنٛڈنٲیِن سر۔ دوٚپُکھ، أنِو وۄنۍ یِم بیٖبہٕ، یِم گژھن یِمن سرن نزدیٖک۔ دپان، یِم بیٖبہٕ آیہِ اَتھ باغس منٛز اَننہٕ۔ سَتھ بیٖبہٕ چھےٚ گژھان پننِس پننِس شہیٖد سٕنٛدِس سرس نِش۔ حسین، زینب ژھانڈان حسین۔ دپان، نظرا کٔرٕن، اَتہِ چھُس نہٕ اَتھے یِوان۔ تامَتھ پیٚیَس أکِس کُلِس نظر، سٮ۪ٹھاہ تھوٚد وٕچھُن یہِ۔ اَتہِ وٕچھُن سرِ حسین۔ یُتھُے نزدیٖک گٔے، امام حسینن کَرِ چشمہٕ مُبارک بنٛد، اوٚش چھُ دارِ دارِ وَسان۔ امام حسینس چھُ اوٚش دارِ دارِ وسان۔ علماء فرماوان، امہِ باپتھ امام حسینن کوٚر اوٚش دارِ دارِ، أمِس گوٚو نہٕ برداشت۔ یس زینبس نہٕ آفتاب اوس محرم، تہٕ سۄے زینب چھےٚ وۄلہٕ ظہیٖر کٔرِتھ، سۄے زینب چھےٚ پرٛٲنِس لباسس منٛز، سۄے زینب چھےٚ ژادرِ روٚستُے امام حسینس برونٛہہ کنہِ۔ امام حسینن کَرِ چشمہٕ بنٛد، اوٚش چھُ دارِ دارِ وسان۔ جناب زینبن لٲے اتھٕ، بس سبا، ہے ؤلِو زینب، ہے بوٚڑ وسا، ہے بابن آیہِ دٲد، ہے سیٖنہ چھُ برنامُت، ہے واریاہ کال ووت مُلاقات کرنس۔ تمام مگر حسینن کرِ نہٕ چشمہٕ یلہٕ۔ شاید ووٚنُس، زینبا، بہٕ چھُسے شرمندٕ، ہے ژےٚ نے اوسُے نہٕ آفتاب تہِ محرم، ہے ژےٚ چھے وۄلہٕ ظہیٖر کرِمَژٕ، ہے ژےٚ نے چھے نہٕ سرس پٮ۪ٹھ دٔرِ دٔری ژادر، ہے بہٕ چھُس سٮ۪ٹھاہ شرمندٕ۔ مگر زینبس ما پِلے اَتھٕ۔ دپان، أمۍ کوٚر کُلِس نالہٕ موٚٹھ۔ اے حسین بایا، صحرا اتھٕ۔ آیہِ تٔتھۍ کُلِس تل نوٗرِ زہرا اتھٕ۔ ٲس تٔتھۍ کُلِس أنٛدۍ أنٛدۍ پھیران۔ ہے جناب زینب ٲس یِتھَے کٔنۍ اَتھ دِوان۔ ہے بوزدارو، کَتھ کِتھ ما گژھِ؟ آیا کیٛاہ؟ کیٛاہ چھُ جناب زینب وَنان اَمہِ کُلہِ بۄن کَنہِ؟ آ بایو۔